अऊज़ु बिल्लाहि मिनश्शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम अल्हम्दुलिल्लाहि रब्बिल आलमीन वस्सलातु वस्सलाम अला अशरफिल अंबिया'i वल मुरसलीन अबिल क़ासिम मुस्तफ़ा मोहम्मद वअला आलिहि तय्यबीन अत्ताहिरीन अल-मअसूमीन अल-मज़लूमीन सियमन अला बक़ियतिल्लाहि फ़िल अर्ज़ीन व रहमतुल्लाहि व मग़फ़िरतहु अलल मुतमस्सिकीन बिविलायतिहिम व मुहब्बीहिम सियमनिल हाज़िरीन व लअनतुद्दाइम अला अअदाइहिम अजमईन मिनल आन इला क़ियाम यौमिद्दीन रब्बि इश्रह ली सदरी व यस्सिर ली अमरी वहलुल उक़दत मिन लिसानी यफ़क़हू क़ौली। क़ाल रसूलुल्लाह सल्लल्लाहु अलैहि व आलिहि अल इस्लामु अन तुस्लिमा क़ल्बक व यस्लमल मुस्लिमून मिन लिसानिक व यदक। क़ब्ल अज़ कि ये गुफ्तगू यमन कैंचन मजालिसन मज पकनावो ब्रोट कुन दोन शख्सियतन खतर यम यथ हफ्तस मज यमे दुनिया गई अख हला इल्मी शख्सियत तो बे यम आलम इस्लामस खतर बिलखुसूस तो आलम इंसानियतस खतर बिलउमूम फ़ायदेमंद आसन तिहंदिस रूहस पेठ तिमन दर्जात बुलंद गसन खतर तिहंज यस दुनियास मज तिमो मेहनत और मशक्कत कर यस खदमत करक सो इंशाअल्लाह कबूल तमे या अम खतर वनो कि अस त पगह यिथनी अफरादन सत मशहूर गसन खतर बर मोहम्मद व आले मोहम्मद सल्लल्लाहु इतकन तुम जानान छो कि आलम इस्लाम रूद गोड पे यन पे इस्लाम आव इल्मस कुन ज़्यादा तवज्जो दिवान तो तिम शख्सियत परवरिश करान यम इल्मी आसनस सत सत आलम इंसानियतस बकार त आय तो अम खतर यह खदमत करने खतर यह इल्म वातनावन खतर तो अमुक फ़ायदे दिन खतर दिचक मुख्तलिफ कुर्बानी अमुक अख सिलसिल यथ हफ्तस मज गो ईरानस मज गो अख साइंटिस्ट अख शहीद मोहसिन फ़खरीज़ादे खुदा करिन तिमन बाशुहदाए करबला मशहूर अजीम शख्सियत अख मेहनत कर हदफ ओसुक सारे खुद तिहंद जिंदगी मज वुचान तो सान खतर सबक सह कि अख मकसद ओस जिंदगी हुंद यथ पे तिमो जिंदगी सर्फ कर तो सह मकसद कतन ओस वारिया बोड़ वारिया बुलंद यम सात खुदायन यम दुनिया सह तुल अख बोड़ मौत दुतनस अकिस बेहतरीन इंसानस सिंद खतर अम खुद बेहतर कहें कि सह गि बदतरीन इंसान सिंद अथ कत्ल अम खुद बोड़ एजाज तमिस खतर कहें तो यम वनकस मुख्तलिफ जायन इस्लाम व मुस्लिमीन दुश्मन गर्ज कि तिम पन्ने जाय यह वनान कि इल्म दोस्त इलमन कदर करान तिहन थ्योरियन मन इल्मी इंसान हज कदर मंजिलत अथ तिम यह बावर करनावान कि युस कुन मिल्लतस मज कुन कौमस मज
कहाँ इल्म आस कहाँ साहिब इल्म आस यह हसा यह फ़कत तमि कौमुक सरमाय बल्कि तमाम इंसानियतुक सरमाय यम बतौल दिवान पत तिम कार करान कि यमनी शख्सियतन पत कत्ल करान शहीद करान खुदा करनक जलील खुदा इंशाअल्लाह यह कुरान आय यम सात हक यी बातिल गसान तो बातिलस ज़्यादा जिंदगी आसान गर्चे कि ज़ाहिरी लिहाजस मन सह ताकतवर तसान ज़ाहिरी लिहाजस मन तथ मुख्तलिफ किस्म दोस्त अहबाब आसान हक निश आसान ज़्यादा तिमन सत मगर कानून खुदा कि यह बातिल अख सबब बनान अमि मोमिनन हिंद इम्तिहानुक नेरना यमो इम्तिहानों मज दोयम छना तीज वंस कि यह पन एग्जिस्टेंस बचावन खतर पन वजूद बचावन खतर मजबूर गसान यम कत्ल गारत करनस तो तारीख़ इस्लाम अम सत बरित तारीख़ तशय्यु बिलखुसूसन अइम्मा अतहार अलैहिमुस्सलाम तिम आय कत्ल करना यानी शहीद आय तिम करना क्याज़ि तिम अस बातिलस खतर तो यम तिहंदिस नक्श कदमस पे पकान तिमन यम चीज़ ब्रोट कन वुचिन खुदा कर अम सिंद दर्जात आली दोयम शख्सियत रात गुजरे अला ज़्यादा जानन तमिस कह तिम उस्ताद मुअज़्ज़म हुज्जतुल इस्लाम जाफ़रुल हादी यम इल्मी अख शख्सियत मुमताज़ शागिर्द आयतुल्लाहुल उज़मा जाफ़र सुबहानी हफ़ज़हुल्लाह यह वनकस मर्ज तकलीद ति मुख्तलिफ इल्मन मन तिमन तबाहुर इल्म फ़िक़्ह उसूल त्रयित इल्म कलामस मज तिहज़ किताब तारीख़स मज तिहज़ किताब फ़िरक शनासी पे तिहज़ किताब यम तिमन मायनाज शागिर्द यम ओत्र यम दुनिया गई कैचन कम कैसा वक्त मे हकीरन तमन ब्रोट कन जानवे अदब तह कोर्मुत तो कह नसीहत यमो मे करमस तिम हमेश बकार लगान अला चूँकि तीचा बिजात कि इल्मी इस्तिफाद हेको यमन इल्मी बजन बजन शख्सियतन निश कर अलबत्ता वथुन बिहुन थोड़ा बहुत कम कैसा कालस रूद तो हतलवुस यह ततनस अमो इल्मी शख्सियतों निश नेरान कोशिश करान सह करो पन्निस दामनस मज रटो तो पत वुछो कूता हेको तथ मज तिम गई रात यम दुनिया तो तिमन इथे कन पन्निस उस्ताद सिंद पट फ़िक़्ह उसूल अलाव तिहुन तखस्सुस कलामस मज तिहुन तखस्सुस फ़िरक शनासी मज तिम तिहज़ किताब यम रद वहाबियतस पे यम मुनाजर तिम मक गसान तत वहाबियन हिंदन बड़न बड़न मुफ्तियन सत बेहवान तिमन सत मुनाजर करान या इल्मी बहस करान यम कह शख्सियत मरूफ वनकस आलम तशय्युस मज इत कम करान तह मज मरहूम जाफ़रुल हादी खुदा करें तिमन दर्जात अली तो यमन दशवनी हिंद खतर सवाबन फातिहा अल्लाहुम्मा अग़फ़िरहुमा वहशुरहुमा वरहमहुमा वइयाना इज़ा तवफ़ैतना बर मोहम्मद व आले मोहम्मद सल्लल्लाहु यह मौजू यथ पे यतनस कथ करान सह यह कि इंसान अमिस हमेशा अकिस रहबर सं ज़रूरत अमिस ज़रूरत कि अमिस गि हिदायतुक सामान ब्रोट कन आसुन अमिस गि वथ आसुन वथ हावन वोल आसुन ताकि यह या दुनियास मज आमुत यह लबि अमिस जिंदगी हुंद हदफ तो जिंदगी गुजारे सो हदफ
तथ हदफस ताम वातनावन खतर तो अम सं जिंदगी गस कामयाब तो यमन रहबरन मज यम खुदावंद मुतआल सोजान छु दर्जे अव्वलस पे तिम अंबियाई किराम अलैहिमुस्सलाम 1,24,000 पैगम्बर यम अज तरफ खुदावंद मुतआल यवान छु अमिस इंसानस हिदायत करने खतर पत यमन अंबियान हिंद औलिया औसिया या पैगम्बर अकरम सल्लल्लाहु अलैहि वसल्लम पत अइमे अतहार अलैहिमुस्सलाम तम पत यह सिलसिल पकान उलमाओ जरिए यम उलमा अत पन्न पन्न इल्मन मज वारिया थद पाइक यमन फिक्ही लैंग्वेज मज वना अलम तो आम इंसान ये वन कि अत हिदायत वत पे खसन खतर यह हिदायत सबक पर्न खतर तुम करो नमन उलमान कुन रुजू तुम करो यहज तकलीद यहंदिस वनस पे पकू ताकि तथ वत पे हेकू गामजन गसित यस तुहद खतर तो यम उलमा यम अस आलम इस्लामस मज तिम अस हिदायत करान अज अकवाल खुदावंद मुतआल या तिम खुदावंद मुतआल सद आय शरीफो सद अस हिदायत करान बेय अज सुन्नत पैगम्बर सल्लल्लाहु अलैहि वसल्लम यानी तिम अस वनान कि सुन्नत नबी सल्लल्लाहु अलैहि वसल्लम ये अत पे करो तुम अमल अस आगाह करान अस इल्म दिवान तो तथ वत सो वत हावान यथ पे अस पान पकुन न कि तिम पकनावन यह मसला मजलिसन मज गसान महफिलन मज गसान उलमाए किरामन सद वथान बिहान पत यह बासान कि गई जनतस हकीकत कि यमन उलमाए किरामन सद वथुन बिहुन यमन मजलिसन मज यून यह मजलिस बरगुजार गसने यह सोहबत यमन बुजुर्गवारन हज यह वथ हावान अमल पान कर यम करन थप तो निन बल्कि अस पान पत यमन इरशादातन पे यमन फरमूदातन पे यमन अकवालन पे अमल करुन पत तथ मकसदस तान वातुन अगर यह आहा तेल वथुन बिहुन योत काफी तेल इल्मी जद्दोजहद तेल रियाजत तेल इबादत कहीं रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम सिलसिल अस वनान कि यह करुन तुम ये मकसदस तान वातुन तम खतर नम नम चीज करें पत अस पे त्रावान तुम करो इत खुदावंद मुतआल तो कुरानस मज फरमावान कि अस हायो तह सबील वारियाह वत वह तह तान तुम यमन वतन पे पकवा या न पकवा यह अस निश सबक युस अस निश लाए अमल अत वन इस्लाम कुल्ली तौर पे नाव थोमुत अत वन इस्लाम यह इस्लाम अज आदम ता खातम वोतमुत अम पत अय्यमो जरिए वोतमुत वनकस उलमान जरिए वात तो यह इस्लाम यह मजमू तालीमातन हुंद यम सद यह इंसान हम दुनियावी जिंदगी मज कामयाब गसान हम उखरवी जिंदगी मज कामयाब यानी यथ वनान सआदत दारैन दुश्मनी गरन हज सआदत अमल जरूरी कर अमीर अल मोमिनीन अलैहिस्सलातु वस्सलाम अमि इलाही इंस्टीट्यूशनुक अमिस रहबर अजीम इलाही पैगम्बर अकरम सल्लल्लाहु अलैहि वसल्लम सुन मुमताज शागिर्द मुजस्सम तालीम इस्लाम या तालीमात इस्लाम यानी अगर कुन जाए वनो अस गस शक्ल यम ति इस्लाम च तालीमात तिम गस एक शक्ल मज बन सह अली इब्न अबी तालिब अलैहिस्सलातु वस्सलाम इमाम अली अलैहिस्सलाम फरमावान कि यिथ कन बह तोह इस्लाम वनो यिथ कन बह तोह इस्लाम वनो न कांसे मे ब्रोट वोनमुत न वन म्यान पत कह अल अमुक मतलब यह कि पैगम्बर न पैगम्बरस त्र यानी अमीर अल मोमिनीन शागिर्द पैगम्बर तरबियत याफ्त पैगम्बर पत वनान लुकन यिथ कन बह तोह इस्लाम वनो यिथ कन वनो नु तोह कहन
نہ مےٚ برونٛٹھ ووٚن کٲنٛسہِ تہٕ نہ وَنہِ میانہِ پتہٕ کانٛہہ. الاسلام ہوا تسلیٖم. اِسلام گوٚو سرینڈر کرُن. ییٚلہِ تۄہہِ اِسلام اوٚنوٗ یا رسول خدا صلی اللہ علیہ وسلم سُنٛد حدیث شریٖف چھُ کہِ اِسلام گوٚو قلبن پرُن اشہدُ ان لا الہ الا اللہ. ییٚمہِ ساتہٕ تۄہہِ یہِ پوٚروٕ اتھ پٮ۪ٹھ ایٖمان اوٚنوٗ پتہٕ چھُو تۄہہِ کمپلیٖٹ سرینڈر کرُن. تۄہہِ چھُو تسلیٖم گژھُن. و تسلیٖم ہوا تصدیٖق. تسلیٖم گوٚو سُے تصدیٖق. تصدیٖق کیٛاہ گوٚو؟ سُہ گوٚو سُہ یقیٖن. التصدیٖق ہوا الیقیٖن والیقیٖن ہوا الادا. یُس یہِ یقیٖن ییٚلہِ تۄہہِ قلبس منٛز گژھِ کہِ ییٚلہِ تُہۍ اِنکار کٔرِو سٲرسٕے پتہٕ ؤنِو اِلاللہ پتہٕ ییٚلہِ تۄہہِ اتھ پٮ۪ٹھ یقیٖن گژھیو امیُک تصدیٖق کٔرِو یقیٖن گژھیو امہِ پتہٕ چھُو تۄہہِ وظیٖفہٕ شانن پٮ۪ٹھ کھسان. تہٕ یہِ کانٛہہ وَنہِ بہٕ چھُس خۄدا مانان مےٚ چھُ یقیٖن خۄداے سُنٛد تمہِ پتہٕ کرِ نہٕ عمل خۄداے سٕنٛدِس وننس پٮ۪ٹھ بقولِ امیٖر المومنیٖن علیہ الصلوۃ وسلام أمۍ سٕنٛدِس اسلامس منٛز تہِ چھُ شکٕے. ییٚلہِ أمِس یقیٖن کُنہِ چیٖزُک اَسہِ چھُ یقیٖن تیٚنگُل یُس چھُ یہِ زالہِ اگر یہِ اتھس پٮ۪ٹھ رٹوون یا اگر أسۍ نارس منٛز اتھٕ تراوو یہِ زالہِ. اتھ پٮ۪ٹھ چھُ اَسہِ یقیٖن اتھ پٮ۪ٹھ چھِ أسۍ عمل کران. أسۍ چھِ نارس منٛز اتھٕ تراوان کِہیٖنۍ کیازِ یہِ دَزِ. ییٚمہِ ساتہٕ تۄہہِ یقیٖن گوٚو کہِ خۄدا چھُ تہٕ با تمام صفات و کمال چھُ تہٕ دیٖن چھُ تٔمۍ سُنٛد تۄہہِ چھُو وظیٖفہٕ یُس تۄہہِ چھُو تتھ پٮ۪ٹھ سُہ چھُو تۄہہِ نکھٕ والُن. سۄ ذمہٕ دٲری یۄس چھو سۄ چھو تۄہہِ نکھٕ والٕنۍ. سُہ انجامِ وظیٖفہٕ کیاہ چھُ؟ سۄ گٔے عمل کرٕنۍ تعلیٖماتِ اسلامن پٮ۪ٹھ. امیُک مطلب گوٚو یُس اکھ زیٚیہِ آنکار کرِ بہٕ چھُس مُسلمان تٔمۍ سٕنٛز زندگی غٲر اسلٲمی آسہِ تٔمۍ سٕنٛدِس اسلامس پٮ۪ٹھ چھُ شک. تٔمِس چھُنہٕ اسلام توٚرمُت صحیح طور فِکرِ کِہیٖنۍ. آیا یہِ چیٖز یہِ گژھیٛا اَسہِ عبادتن منٛز آسُن نٮ۪مازِ منٛز روزس منٛز حجن منٛز یِم فروعات چھِ کِنہٕ یتھ چھُ تمہِ اپور تہِ کانٛہہ؟ یعنی خۄدا چھُ اَسہِ اسلامٕچ معرفی کرناوان نۄمن زواتِ مُقدسان ہٕنٛدِ ذٔریعہٕ. یِم چھِ ونان یہِ ہسا گوٚو اسلام. آیا یہِ امیٖر المومنیٖن سُنٛد فرماوُن یہِ چھا فقط مےٚ زون خۄدا چھُ مےٚ گوٚو یقیٖن خۄدا چھُ امیُک کھوٚت مےٚ وظیٖفہٕ سۄ چھِ نٮ۪ماز بہٕ ہسا چھُس سۄ پران. امیُک کھوٚت مےٚ وظیٖفہٕ اگر بہٕ مُستطیع گژھٕ مےٚ چھُ حج کرُن. امیُک کھوٚت مےٚ وظیٖفہٕ اگر مےٚ صحت ٹھیٖک آسہِ اِجازت دیُتُم صحتن مےٚ چھُ روزٕ دَر. امیُک چھُ یہِ کہِ اگر مےٚ مال تیوٗتاہ آسہِ مےٚ چھُ زکات دیُن مےٚ چھُ خُمس دیُن. اگر عالمِ اسلامس پٮ۪ٹھ مُسلمانن پٮ۪ٹھ کانٛہہ مُشکل آو مےٚ چھُ جہاد کرُن. آیا یِمنٕے 8-10 چیٖزن منٛز چھا کِنہٕ امیُک جوٗرِسڈِکشن چھُ نٮ۪بر تہِ کِنہٕ امچہِ تعلیٖمات یِم چھِ بدل ونان؟ یُس مےٚ آغازس منٛز حدیث شریٖف از پیغمبر اکرم صلی اللہ علیہ وسلم عرض کوٚر یہِ چھُ اسہِ برونٛٹھ کنہِ اکھ سُہ اُفقہ اکھ تراوان سُہ اکھ منظرا اکھ تراوان کہِ اتھ چھُنہٕ کُنہِ جایہِ لِمٹ پتہٕ روزان. یعنی اگر أسۍ نٮ۪ماز اولہِ وقت پرو یِہے یٲژ چھنہٕ اسلام آسنٕچ مُسلمان آسنٕچ نِشٲنی. اگر أسۍ ؤری پتہٕ ؤری روزٕ درو یِہے یٲژ چھنہٕ علامت مُسلمان آسنٕچ کینٛہہ بٔلکہِ یہِ تہِ گژھِ آسٕنۍ امہِ علاوٕ تہِ گژھن. یعنی بیٚین الفاظن منٛز یۄس یہِ زندگی أسۍ گُزاران چھِ امیُک پرٛٮ۪تھ کانٛہہ پہلوٗ امیُک پرٛٮ۪تھ کانٛہہ چی امیُک پرٛٮ۪تھ کانٛہہ سیکنڈ گژھِ آسُن اسلٲمی تعلیٖماتن پٮ۪ٹھ. اگر نہٕ آسہِ مُسلمان چھُنہٕ کینٛہہ. کِتھ کٔنۍ رسول اللہ صلی اللہ علیہ وسلم فرماوان اسلام گوٚو سُہ کہِ ژٕ گژھکھ چون دِل یُس چھُ یہِ گژھِ تسلیٖم. یعنی وجوٗد چون گژھِ تسلیٖم. ژٕ کرکھ نہٕ یورٕ کیازِ کِتھ کٔنۍ کپٲرۍ اگر بہٕ یِتھ کٔنۍ یژھا تیٚلہِ گژھِ یِتھ کٔنۍ نہ کمپلیٖٹ سرینڈر گوٚوکھ تسلیٖم. یہِ گوٚو ژٕ بنیوکھ مُسلمان. وۄنۍ کِتھ کٔنۍ یہِ اسلام کیاہ چھی ژےٚ ہیٚچھناوان وۄنۍ کِتھ کٔنۍ ترِ فِکرِ ژٕ چھُکھ مُسلمان. آیا چون دِل یُس تسلیٖم گوٚو یِژٕے یٲژ چھا دٔلیٖل؟ دَپان نہ
دوٚیِم چیٖز چھُ مُسلمان یُس وۄنۍ مُسلمان بنیو تٔمِس نِش گژھِ یعنی تٔمۍ سٕنٛدِ اَتھو نِشہِ تہٕ تٔمۍ سٕنٛدِ زبانہِ نِشہِ گژھن باقٕے محفوٗظ روزُن تِم گژھن آسوٗد روزُن تِمن گژھِ نہٕ أمۍ سٕنٛدِ ذٔریعہٕ کٕہٕنۍ تہِ زرر واتُن اگر یہِ گوٚو تیٚلہِ چھُ یہِ مُسلمان اگر یہِ کہاوت أسۍ پانس پٮ۪ٹھ لاگو کۭتیاہ وۄتھن اَسہِ منٛز کۭتیاہ چھِ یہِ مُسلمان اگر پگاہ رسول اللہ صلی اللہ علیہ وسلم فرمایہِ کہِ مےٚ چھُ کوٚرمُت اَتھ بیان اِسلام کیٛاہ گوٚو مُسلمان کُس گوٚو گۄڈٕنٮ۪تھ وٕچھ ژےٚ چھِ یا پوٗرٕ پنُن وجوٗد اِسلامس برونٛٹھ کَنہِ تسلیٖم کوٚرمُت ژےٚ چھِ یا پٔزۍ پٲٹھۍ مونمُت اِسلام گۄڈٕ چھُ تتھ منٛز شک کیٛازِ اگر مونمُت آسہِ ہا تیٚلہِ آسہِ ہا نہٕ نۄم چیٖز گژھان پتہٕ وۄنۍ اگر ژےٚ اتھ منٛز اِبہام روٗدٕے شک روٗدٕے کہِ نہ حظ یا رسول اللہ تۄہہِ ما فرمووُ امہِ برونٛٹھ کِہینۍ پیغمبر چھُ فرمان مُسلمان سٕنٛز نِشٲنی گٔے کہِ تٔمۍ سٕنٛدیو اَتھو نِش تہٕ تٔمۍ سٕنٛدِ زبانہِ نِش گژھِ روزُن بیٛاکھ محفوٗظ یہِ چھِ اکھ بٔڑ اکھ ذِمہٕ دٲری ترٛاوان اَمے چھُ اَتھ پتہٕ آمُت یِمن فروعاتن منٛز ییٚلہِ تُہۍ فروٗع دیٖن پران چھُو تتھ منٛز چھُ آمُت اکھ امر بالمعروٗف و نہی عن المنکر یہِ چھُ أتھۍ تناظُرس منٛز ژٕ گژھکھ بیٚیِس خٲطرٕ خٲر بنُن نہ کہِ شر ژٕ گژھکھ بیٚیِس خٲطرٕ رحمت بنُن نہ کہِ زحمت چون کنٹربیوٗشن گژھِ آسُن قومس منٛز چون دیُت گژھِ آسُن قومس منٛز ژٕ یتھ مِلتس منٛز بسان چھُکھ ژےٚ چھے ذِمہٕ دٲری تتھ مِلتس نسبت سۄ گژھکھ ژٕ نکھٕ والُن کیازِ اسلامٕچ بُنیاد چھےٚ یِہے اسلام ہیٚکہِ نہٕ امہِ وغٲر ٲسِتھ کِہینۍ یہِ چھِ اکھ اجتمٲعی ذِمہٕ وٲری یعنی کانٛہہ وَنہِ بہٕ چھُس پانے یوت مُسلمان مےٚ کیاہ باقین سۭتۍ نہ یِتھُے اسلام کٲنٛسہِ اوٚن یہِ چھُ اکھ اجتمٲعی نفر بنان أمِس چھِ اجتمٲعی ذِمہٕ دٲری کھسان تہٕ یِمو اجتمٲعی مسٲیلو منٛز یُس اوترٕ پٮ۪ٹھٕ عرض کوٚر کہِ أسۍ چھِ یژھان سٲری چھِ أسۍ یژھان بدوٗنِ شک تہٕ بدوٗنِ امہِ اِغراق أسۍ چھِ سٲری یژھان أسۍ کرہو زندگی سۄ یۄس خۄدا پسنٛد آسہِ أسۍ یُتھُے پگاہ محشرس منٛز اِستاد گژھو أسۍ گٔژھۍ نہٕ منٛدچھِنۍ تتنس کینٛہہ أسۍ گٔژھۍ نہٕ خوف زدٕ آسٕنۍ کینٛہہ خۄدا گوٚژھ خۄش آسُن اسہِ نِش خۄدا گوٚژھ یہِ وَنُن کہِ یہِ چھُ میون بنٛدٕ ییٚمۍ زندگی کٔر تِتھٕے کٔنۍ یِتھ کٔنۍ بہٕ یژھان اوسُس چوٗنٛکہِ اَسہِ چھُ یہِ پتہ یہِ زندگی چھِ تٔمی دِژمٕژ یہِ زندگی کِتھ کٔنۍ گژھِ خۄدا پسنٛد یِمے رہبرانہِ الہی یِمے سٲنۍ الہی لیٖڈر یِم اَسہِ وَتھ ہاوان چھِ یِم چھِ وَنان یِتھُے تُہۍ قدم تُلان چھُو تتھ زندگی کُن یۄس خۄدا پسنٛد آسہِ تۄہہِ چھُو دُشمن یورٕ کھڑا گژھان سُہ دُشمن کُس چھُ ییٚمۍ قسم چھُ کھیوٚمُت ذاتِ اقدس خۄدا وندِ مُتعال سُنٛد لأغوینہم اجمعین بہٕ تراوکھ نہٕ یِم کینٛہہ بہٕ کرکھ یِم اغوا یِتھُے یِم یژھن چانہِ وتہِ کُن گژھُن یِتھُے یِم یژھن سۄ زندگی کرٕنۍ یۄس ژےٚ پسنٛد چھے میٲنۍ کٲم چھِ تمہِ ساتہٕ یِم تُلٕنۍ تہٕ یِم چھِ ڈالٕنۍ دُشمن چھُ اسہِ أسۍ چھِ پانہٕ دِلی یژھان أسۍ کرہو زندگی یۄس خۄدا پسنٛد آسہِ ہا دُشمن سون چھُنہٕ اَسہِ تراوان کِہینۍ ہُہ بچایہِ کُس بچاوان یِم رہبر یِم اَسہِ اتھ منٛز پنٕنۍ ڈایریکشن دِوان چھِ یِم اَسہِ وَنان چھِ ییٚتنس کِتھ کٔنۍ بٔچو یِم اَسہِ پرٛٮ۪تھ زندگی ہٕنٛدِس پہلوس منٛز دُشمن شنٲسی تہِ چھِ ہیٚچھناوان تہٕ اَمِچ بچنٕکۍ تدابیٖر تہِ چھِ ہیٚچھناوان خوٗب یہِ دُشمن کیاہ چھُ یہِ چھا اَسہِ یِوان سامان ہٮ۪تھ یہِ چھا اَسہِ یِوان برونٛٹھ کَنہِ یہِ چھا اَسہِ تھپھ کران پتہٕ نِوان کُن مثلاً بہٕ چھُس یژھان بہٕ ہسا کرٕ ہا سۄ زندگی یتھ منٛز حلال کمٲے آسہِ ہا بہٕ نسا کرٕ ہا نہٕ حرامس کُن یہِ چھا مےٚ تھپھ کران پتہٕ چھُم نِوان حرام کامہِ کُن دپان چھُم ژٕ تراو سُہ دُکان ییٚتنس مثلاً حرامٕے یوت آسہِ مےٚ وٕچھ نہٕ زانٛہہ بہٕ چھُس یژھان مسجد کُن گژھُن یہِ چھا مےٚ تُلان یہِ چھُ مےٚ نِوان فحش خانس کُن مےٚ آو نہٕ برونٛٹھ کُن زانٛہہ یہِ کیاہ چھُ کران یہِ چھُ اَسہِ کرناوان مُخالفت کٔمۍ سٕنٛز مولا سٕنٛز ییٚمہِ سٕنٛدۍ أسۍ بنٛدٕ چھِ
कित कन यह असे मुखालफत करनावान तेम अगर कुन चीज़स वोन मकर यह सह चीज़ दपान तुई करियो अगर कुन चीज़स वनान सह करियो यह वनान म करियो यह दिवान इत कन अश त्रावान जहनस मज कि अगर चे यह काम करक अत मज लज्जत अगर चे यह काम करक चे वातक दुनियावी लज्जात त्रावान अगर चे यह काम त्रावक चे गसी नुकसान चूंकि मारिफत दीन छन चर चूंकि अन इल्मी लिहाज तूता आगा अस तर फिक्री यम दाम यम वाल वाश यम लाजमस यम कत गसान फसित यमन चीजन हाँ वह क्या गो वन ये यूत कोर वह क्या गस मान सत हो अगर बह यमिस मोमिन बयस मुश्किल यह आव मे निश दोपन मे मुश्किल मे गोस मुश्किलस करतम हाल मे गस क्या रकम वह दपान ठीक मसल क्या बह दिमे ऐ रकम मगर मे कर दिख वापस यह और वनान दपान बह दिमे ऐ वापस 2 रेत या 3 रेत बहुत अत पे इतफाक कर ठीक मे 3 रेतन जरूरत मगर बह दिमे ऐ रकम मे क्या दिक्स बह कड़े ऐ हाजत मे क्या मिल यह अमिस दलील वनान यह दलील वनान वह मे तुल रॉपी लच दुतमे ऐ बह अगर यह रॉपी लच पानस थव बह हेक कारोबार कर दपान हेक बह अगर यह रॉपी लच मसलन कारस मज त्रा बह हेक अत 2.5 लाख रुपये अहन हेक जीनित क्या 50,000 हेक जीन खो बह अगर ऐ दिमे मे क्या लाग खुद दपान पज पे कहें वह गो सहल मे पे कारोबार चलान अगर बह यह रोपे त्राव तथ कारस मज मे यूता नफा बह हमें ना बे तूता नफा वह कड़े बे हाजत वह रॉपियस 10,000 अन पे 100 अन 200 अन 100 अन रोपे अन अत हुरिया मान यह दलील इक्तसादी लिहाज दलील ठीक इक्तसादी लिहाज अजक जमान समझ दलील ठीक बिल क्या दियस पोस यम सज क्या कर अमिस मत वन अगर कोर्नस अमिस वापस दुन कह ये पत यमन तालीमातन कुन वुचान तत लिखना नसा सूद हेक्यू नु तुम हेत कहें तुम हेक्यू हेत यह खुदा जंग कर यह सारे तह पता थोड़ा बहुत सारे पता मगर करान क्या सो दुश्मन सह अत बनावान असल चीज यह करना मुखालफत तो नम रहबर यम फरियाद दिवान अस वोनमुत यह ना इत कम कर त्रावान दपान यम गई नमाज वुचन खतर यम सात नमाज परो यम सात हजस गो यम सात जियारतस गो यहंदन मकबरन पे यम रहनुमा तो यम रहबर लगन अस तमे सात यम सात यह दोहदरी जिंदगी कर वह कत अन बह प्रत सात इमाम हुसैन अलैहिस्सलाम वह कत अन बह प्रत सात अमीर अल मोमिनीन अलैहिस्सलाम यह त्रयू फिलहाल करो जिंदगी पत अगर खुदा नसीब कोर करबला कुन गो तत छको छलो गुना पना यह ग सोरे साफ तो गो ठीक क्या बूजमुत हजस गियारतस गह और तिथु युथ माज आमुत तो अम खुद सहल तो बेहतरीन इस्लाम कत सा मिल तुम अगर खुदायन वरी पत वरी तौफीक दितु हजस गसनस जियारतस गसनस खो वरी पत वरी अकाउंट पतम गसान ठीक नौ गसान चलो पत अगर मसलन बह मूदुस मज वरियस मज बह हेकुस न जियारतस क्या तो लिहाज तह गस वह वे यीतिस कालस बह यीतन वरियन बह गसान प्रत वरी जियारतस प्रत वरी हजस वह कर ना तत यूत लिहाज दपान इन 6 रेतन त्रावे वह मोकलो सहल अम खुद बेहतरीन मगर यह सहलंगरी सन ब्या मुसीबत तुलान यह सहलंगरी सन अस दो दो गुनहन मज मुब्तला करान दो फसादन मज मुब्तला करान यह ब्या मुसीबत यह अमिक असर गफलत करान यह अमिक असर अस दो मुसीबत ज्यादा गसान कम गसान कह गर्च के नमाज गुजार तर गसान गर्च के ज़ाहिरी इबादत तर गसान गर्च के ज़ाहिरन आज़ादारी तर गसान गर्च के प्रथ वरी बढ़ान हाजन हुंद तदाद ज़ाहिरन हुंद तदाद मगर प्रथ वरी अत
मुआशरस मज गुनाह तो फसाद तो चोर गछान असलन यम चीज यम जियारत हज नमाज यम तिम चीज यम यमो फसादों निश बचावान यथ कौमस मज यथ इलाकस मज यथ गामस मज यथ शहरस मज प्रथ वरी लुक जियारतन गसान आसान हजस गसान आसान तत्युक गोडनुक असर छु कि तत गछ न फसाद आसुन कहीं अस दशवे वुचान इकवट पकान पे पन्ने जाए गसान तेल छु ठीक यम ज चीज अलग अलग पका वुचो तत क्या बन शफाअत छु हजरत ज़हरा छु सलामुल्लाह अलैहा पैगंबर छु बिलाखिर यम चीज पकन यह पकून दुनिया छु युथुई वह क्या करो दुनिया छु युथुई तो यम दो प्रत दो यानी यम फसाद वत सनिस तिमन जिंदगी मज प्रत दो गुजारान सुबह पे शाम तान जिंदगी करान तथ मज फसाद तमुक मुहिम वजह नम रहबर यम खुदायन सूज तरबियत करिन पाने थुरिन पाने बनाइन पत सूजन अस खतर यमन करियो हिदायत नम थे अस कसमन खतर नम थे अस वन खतर नम थे अस इहंदिस इसमें मुबारकस म करियो तहारत वगैर मस यमन बन फ्रेम यम थे अस बड़न बड़न हॉलन मज पूस्त आहोस पे अड़ लेखान सनस पे अड़ लेखान कैलीग्राफी मज अड़ लेखान यम थे अस अथ अगर मोज बेन सन हालस मज पे पेस अत कुन नजर अत इसमें मुबारक पैगंबर लेकिन सह थमान डुप्ट कलस पे क्या अत पैगंबर अमे हाल नबर पैगंबर कहें अगर कह जवान मसलन मोबाइलस पे बोजान कह रिकॉर्डा बोजान सॉन्गा बोजान म्यूजिका बोजान ये अत हालस में तमिस पे ओपन आश लिखित या हुसैन थवान जल्दी बंद क्या अमिस पे नजर अलम कुन फैशन गरन मज थवान वह अलम असल मे अत इनकार करान क्या गरस मज गो याद आसन यम सत याद पे इमाम हुसैन कह ना कह गन खूब अ पे करान और मोबाइल तो नबर कन कि अत फोटोग्राफ तो उल्ट अत चैटिंग वैटिंग तो कर्म यह थो नबर कन पता वत कुटिस मज यह कुट अड़न अड़ो यह कुट ये नमाज परान खूब यह पे पाक कुट तो बाकी क्या यह इस्लाम बनो पान नतीजतन क्या गई फसाद मुश्किलात आय ब्रोह कुन ये में अर्ज कोर कि सहल तरीन काम इस्लाम सहल तरीन काम बने सख तो यह फसाद इस्लामी तालीमातो जरिए तो कुरान के जरिए यह फसाद यह यस न अस तरबियत गसान सही लकचार पे अत मज दोयम नबर माहौल तो अत फसादस मज ज्यादा मुबतला सह सन जवान तबका नौजवान तो जवान चूंकि घर तक तरबियत कहें मालिस माज पई दलील क्या तो नबरिम निज़ाम चाहे तिमन स्कूलन निज़ाम कॉलेजन यूनिवर्सिटियन या नबरिम पत मार्केट अतुक निज़ाम बिल्कुल उल्ट अतुक माहौल बिल्कुल यह माहौल अमिस बनावा पानस यह गसान फसादस मज मुबतला पे मालिस तन शहीद आसान चूंकि मस्जिद मज गोडनिकिस सफस या मसलन अलम तुलान मोहरमस या जुलजना थप करान या नवाह पारान या दायरस मज सुबह पे शाम तान आसान या किताब चोर परान अमिस तन शीज यह ठीक मगर अमिस मुश्किल तो दोयम ब्या कत कि सारी नमन चीजन पे वन यह सोन मुआशर गो खराब सन कोर गई खराब सन लड़के गई खराब सह गई खूब खराब गई क्या आया खुदावंद मुतआल तमिस छना पता कि अख दौर यम जवान आसन लड़के तो कोर मर्द तो जनान इथ आज इथे प्रथ वक्त यम आसन तिम यमन रहबरी पैगंबर करान पान यमन रहबरी अय्यम अथहार आसन करान पान अतनस
यम तालीमात आसन यमन दिन तिम आसन या वही के जरिए यमन दिन या अज लिसान मासूम यमन आस असर ते गसान चोर आया खुदा वंद मुताला छना पता यमै इन तम सात यमै जवान यमै लुक यमै मर्द यमै जनान यमै कोर यमै लड़के यम दन पैगंबर आस न मासूम आस न इमाम आस यम छा त्रावन तो हम छ रटन बिलाखरे अस निश मशअल राह अस निश इंस्पिरेशन अस निश आइडल कि यम तिम नफर यम रसूल खुदा सल्लल्लाहु अलैहि वसल्लम सिंद ज़मानस मज यम इमाम अली अलैहिस्सलातु वस्सलाम सिंद असहाब यम इमाम हुसैन अलैहिस्सलातु वस्सलाम करबलास मज शहीद गए खूब यम पत अस कत यम अमि खतर अस बनो अगर नहीं यमन ही बनान दलील क्या यम कित कन बने फको सत्या इस्तिखारो सत्या कम सत बने क्या बनो तुम मानियो या ना मानियो यन पे इंसान या जमीन पे वो शैतान छा वनो नसा वक्ता ये शैतान कह सारी मोमिन योत आज हसा शैतान आज मोमिन कहन आज सख कर ना चीज सख सह गो यह कि न पैगंबर तो न इमाम मगर तालीमात अस क्या कर तिमन तालीमातन पे अमल कर जवान अमिस क्या जरूरत अम सज तिम जरूरियात यमन छा इस्लाम कुन जाए कथ करान यमन पे नशा करान यमिच ओत्र अख मिसाल अस दित तो सारी खुद मे ये नुक्ता अर्ज कोर कि इल्म तो आगाही गोडनुक कदम अगर कह जवान कूर लड़के दपि बह हसा छुस वनकस जवान बह हसा कर निकाह तुह क्या जवाब दियो यह जन गस मालिस नश 22 वोहर या वनस कर हो मगर करनस क्या दलील सह बदल या वनस वनिश पानी गो पर मकला पढ़ित पे मकलाय पढ़ित पे गस बे दपस बह कर खानदार दपस न वह कर गो नौकरी हूं गो तलाश ये ब्या बोझ त खसी कलस पे तो कित कम सही चीज यम गलत चीज कहें इत कन मे ओत्र अकिस मजलिस मज कोर अर्ज कि अमिस गोस पुरसन क्या करक अमिस गोस पुरसन क्या करक खानदार थे खुदा सिंद पास आजाद छुक खुदान बनो न जिम्मेदारी न कंस बुथी रटन न कंस मुतलिक फिक्र बंद रोन सह आजाद क्या यसान मे बासान अक्सर आसान माल माज यम सात तिम यह आसान सोचान कि अस पन्न बचन व खानदार कर तिम आसान पुछान इन पन्न बचन अत पे गस स्टडी गई मसलन फील्ड स्टडी गई कॉलेज यूनिवर्सिटी मज सवाल 5-6 गई अत पे तरा गई पे गोस तत पुछन तत नीर पे असल क्या मजलिसन मन नान तत असल चीज नीर तती मसलन वत द्राय लाल चौक रटिम जवान तुम खानदार कोर्मुत ना क्या कोर्मुत वन अगर तुम यसान तुह क्या गो गोच वोहर 15 वोहर क्या वन खानदार कर बहुत 18 वोहर क्या वन खानदार कर रीजन क्या अगर यह स्टडी अथस मज यह नबरमन मुल्कन मज गसान कि तिम सवाल तुलान तथ पे फर्ई सवाल 2-4-5 पे गसान लुकन मज पे पुछान सवाल दलील क्या यम सात कुन चीज जरूरत आसे अगर न तम सात मेले यम चीज पे मुश्किलातों मज इत ओत्र ते अर्ज कोर वनक प्रथ कुन जाए वन ये गो कुन जाए मजलिस पढ़ने या ये फसादस मज मुब्तला गमित फसादस मज मुब्तला गमित कैसा करतो अत अमे फसादुक जड़ कत कुस फसाद बड़ छा गमित ना 50 वर छा गमित 40 वर ना तेल 20 वर क्या गई ये बिचार वनकस पढ़नस लिखनस मज कत फसादस मज गई अख पहलू कोर अस हुंद कि यम लग पढ़नस सत जरूरत पढ़न इलम जरूरत मगर ब्या पहलू त्रो अति तो सह पहलू बनो तूत सख कि यह सोचानी अत पे तुम गो अगर तुम
پَنٕنۍ سٹڈی تہِ کٔرِو تُہۍ وٕچھِو اَسہِ چھِ واریاہ کورِ تہٕ لٔڑکہٕ یِمن نہٕ وۄنۍ ایج خانٛدرٕ چھِ ہِشی کَتھا کٔرۍتوکھ یا نہ کٔرۍتوکھ ہِشی کَتھا تِمن چھِ ایج 35 ؤری ہیوٚر ہیوٚر لٔڑکہٕ چھِ 40 ؤری ہیوٚر ہیوٚر وۄنۍ کیٛاہ کَرِ سُہ وۄنۍ کیٛاہ کَرِ وۄنۍ زَن وَنو تٔمِس خانٛدر کَرُن وۄنۍ کَتھ وٕچھُس ییٚلہِ 40 ؤری درٛایَس بیٚیہِ نیرنَس 10 ؤری لاسٹَس گژھٮ۪س کُنہِ جایہِ ہاٹ اَٹیک تہٕ مَرِ وۄنۍ ٲسۍ تٔمِس تفریٖقا وَتھِ کَتھ پٮ۪ٹھ 40 وٕہٕرۍ کُنُے زٔنی زندگی کَران 40 وٕہٕرۍ کَرہونَس کانٛہہ حوالہٕ یہِ چھُ عجیٖب غریٖب قٕصہ یہِ چھُ اکھ یہِ تَرِ نہٕ سانہِ جنریشن فِکرِ کینٛہہ یہِ تَرِ دۄیہِ جنریشن پَتہٕ فِکرِ اَمِکۍ یِم نتٲیِج نیرن نہ یہِ تَرِ بیٚیہِ جنریشن فِکرِ قۄران چھُ پَتہ کیٛاہ چھُ وَنان قۄران چھُ حُکُم کران اِزدِواج کَرنُک نِکاح کَرنُک حُکُم وَأَنكِحُوا لٔڑکَس دِیِو زَنان کورِ دِوُن شوہر نہ آزادنٕے یوت نہ بٔلکہِ یِم تۄہہِ غۄلام چھُو یِم تہِ کیٛازِ یِم اگر جوٲنی منٛز یَلہٕ روٗدۍ یِم کَرَن فساد ییٚلہِ نہٕ لیٖگل وَتھ چھِ کِہیٖنۍ اِلیٖگل چھِ ہُہ لَأُغوِیَنَّہُم اَجمعیٖن سُہ چھُ ژھانڈان سُہ چھُ تٔمِس دَپان اوترٕ کوٚرُم عرض سُہ چھُ تٔمِس دَپان ژٕ آکھ پَرنہِ ہاے کلاس یونیورسٹی سورُے کینٛہہ مگر بِلاخرے اکھ چیٖز چھی ژےٚ أنٛدرٕ غریٖزے جِنسی یُس ژےٚ چھی یُس ژےٚ شہوت چھِ یہِ اَمہِ نِش کِتھ کٔنۍ گژھکھ ژٕ سیٹٕسفاے یہِ کَتِنَس کَرکھ سُہ چھُ دِوان تٔمِس بدل وَتھ خۄداے چھُ وَنان یہِ چھُ پوٚز یہِ أمِس شیطان چھُ وَنان أمۍ روٚٹ یہِ اَصلِس پٮ۪ٹھ مگر وَتھ ہٲونَس غلط أسۍ چھِ پرٛژھان خۄدایَس تۄہہِ کۄس حظ وَتھ دِژوٕ سُہ مےٚ کیٛازِ مےٚ کوٚر نہ نِکاح مےٚ کوٚر نہ ووٚنُم نہ وَأَنكِحُوا الْأَيَامِ مِنكُمْ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ أَنْ يَكُونُوا فُقَرَاءَ يُغْنِهِمُ اللَّهُ مِنْ فَضْلِهِ وَاللَّهُ وَاسِعٌ عَلِيمٌ مُسلمانو یقیٖن اگر چھُ اگر سورُے اِسلام مونمُت چھُ اگر قۄران کِس حرفس پٮ۪ٹھ تۄہہِ یقیٖن چھُو اَتھ پٮ۪ٹھ کٔرِو عمل اگر نہٕ چھُو پَنُن پان مہٕ کٔرِو ضایہِ اِمامِ صادق علیہ الصلوۃ والسلامَس نِش تہِ چھُ یہِ رِوایت پیغمبرِ اکرم صلی اللہ علیہ وآلہ وسلمَس نِش تہِ چھُ یہِ رِوایت کہِ أسۍ ییٚلہِ پرٛژھان چھِ کٲنٛسہِ دَپان چھِس ژٕ کیٛازِ نہٕ اَتھ مُقدس رِشتَس منٛز گژھان دَپان اِکنامِکَل پرٛابلِم حظ چھِ مےٚ نہ حظ چھِنہٕ پونٛسہٕ اَتھ حظ چھِ ذِمہٕ دٲری اَتھ حظ چھِ واریاہ حقیٖقت چھُ بحثیتِ مُسلمان أسۍ چھِ دۄہَس موٚزوٗرۍ کَران کٲم کَران یہِ روزی روٹی چھا أسۍ پانہٕ اَتھ منٛز اختیار اَسہِ دی کِنہٕ خۄدا چھُ دِوان اَسہِ چھُ بیٛاکھ اَکھ تعاوُن تھوٚمُت أسۍ چھِ تِم کار کَران یِم نہٕ سٲنۍ ٲسۍ کینٛہہ مثلاً أسۍ چھِ پَنُن وجوٗد کَران ختم شامٕچ ژوٚٹ اَننہٕ خٲطرٕ خۄداے دَپان تُہۍ چھُو دیوان کٔرمٕتۍ کیٛازِ یہِ چھِ میٛٲنۍ کٲم تۄہہِ دِنۍ یا نہ دِنۍ مےٚ کَرِ خۄش بہٕ دِمو نہٕ تۄہہِ آسہِ برونٛٹھ کَنۍ وازوان بہٕ دِمو نہٕ کھٮ۪ن کینٛہہ تۄہہِ آسہِ دعوت تہِ تُہۍ دٔپِو آز چھُ مےٚ گژھُن فلٲنۍ جایہِ کِہیٖنۍ تہِ وۄنۍ گژھُن یہِ چھُ خۄدایَس تام روزی دِنہٕ وول کُس چھُ خۄدا قۄران چھُنہ قۄران لا ریب فی یِہوٚے چھُنہ أسۍ پَران ذالِکَ الکِتاب لا ریب فی یہِ چھُ سۄ کِتاب یَتھ منٛز نہٕ کُنہِ قٕسمُک شک چھُ یہِ کینٛہہ اَتھ منٛز چھُ تہِ چھُ صحیح اِمامِ صادق علیہ السلام من ترک تزویٖج ییٚمۍ ہسا خانٛدر نِکاح ترٛوو ترک کوٚرُن کَمہِ خٲطرٕ کھوٗژ مخافت الفقر پونٛسَے چھِنہٕ اِقتصٲدی لحاظ چھُس نہٕ بہٕ ٹھیٖک اِسلیے ہٮ۪کہٕ نہٕ کٔرِتھ کینٛہہ فقط اساء الظن باللہ تٔمِس چھُ سُے زَن خۄداے سُنٛد ییٚتہِ چھِ اَسہِ یِوان وَننہٕ حُسنہٕ زَن تھٲیِو لُکَن کُن أسۍ چھِ وَنان ہتا کَتھ تھاوو حُسنہ مےٚ پَتہ یہِ کیٛاہ کَران دَپان توتہِ تھاو حُسنہٕ زوٚن یُس یہِ اَمر ترٛاوان چھُ أمِس چھُ اِمامِ صادق علیہ السلام فرمان ژےٚ چھی سُے زَن خۄدایَس کُن کیٛازِ چھُ سُے زَن خوب حقیٖقت چھَنہ چھُیی نہٕ کینٛہہ بہٕ کَتہِ کَرٕ یا مےٚ چھُ تیُتُے یوٗتاہ بہٕ پَنُن پان پالان اَمہِ علاوٕ چھُم نہٕ بہٕ کَتہِ کَرٕ اِمام صادق فرماوان کیٛازِ اِنَ اللّٰہ یعنی یُس یہِ خۄداے چھُ یہِ چھُ فرماوان اِن یکوٗنوٗ فُقَرا یُغنِہِمُ اللّٰہ اگر تُہۍ فقیٖر چھُو خۄدا کَریو تۄہہِ غنی مےٚ چھُ یہِ واریاہ لَٹہِ عرض کوٚرمُت تۄہہِ تہِ آسیو ییٚمیُک ذہنَن منٛز تُہۍ نٮ۪ماز پٔرِو لعلکُم
تُہۍ خۄدا ژھٲنٛڈِوُن لعلکُم تُہۍ عبادت کٔرِو لعلکُم شاید اگر گوٚو سیوٚد تہٕ تیٚلہِ گٔژھِو جنتس اگر گوٚو سیوٚد تہٕ تیٚلہِ یِم چیٖز اگر ہُہ گوٚو سیوٚد تہٕ لعلکُم خانٛدر کٔرِو یُغنِہُم اللہ چھُ کیٛاہ بِلاخرے دٔلیٖل کیٛاہ چھُ کیٛازِ چھُ خۄداے رٹان پننٮ۪ن پانس پٮ۪ٹھ یہِ بار چوٗنٛکہِ یِتھ کٔنۍ اوترٕ کوٚرُم عرض اصلن انسان بنی نہٕ کٲمِل یُس تٔمِس ہدف چھُ ییٖتِس کالس نہٕ تٔمِس بیٛاکھ یی سُہ ہیٚکہِ نہٕ بٔنتھ وۄنۍ یہِ گوٚو مےٚ تانۍ اگر امہِ خٲطرٕ کوٚر أمِس چھُ سُے زوٚن خۄدایس کُن چھُ سُے زوٚن خۄداے چھُ یژھان یُس مےٚ یہِ بنٛدٕ چھُ أمِس گژھِ دیٖن آسُن کٲمِل یُس نکاح کرِ تٔمِس چھُ دیٖن گژھان کٲمِل خۄداے چھُ یژھان یُس مےٚ یہِ بنٛدٕ چھُ یہِ گژھِ آسُن وارٕ وتہِ بنٛدٕ چھُ یژھان بہٕ گژھٕ آسُن پرٛٮ۪تھ کُنہِ جایہِ ٹھیٖک خۄداے چھُ دپان أمِس مےٚ چھِ پتہ ژےٚ کُس چیٖز چھُ یُس ژےٚ اورٕ یورٕ ڈالان چھِ سُہ کرن بہٕ سیوٚد باقٕے پکان سورُے ییٚمہِ ساتہٕ اکھ اِنسان یہِ چھُس بہٕ اتھ چھِ واریاہ وٕنی نیٖزیو نہٕ اتھ کٔڑِتھ نہ نٔتیٖجہِ نہ لٲگزیو مالٮ۪ن نیاے نہ گژھِ نہ اتہِ پتہٕ یِن مٲلۍ دپان اَسہِ کتابنس لٲگِتھ نہ لٲگزیو مالٮ۪ن نیاے نہ گٔژھزیو مُتنفر وٕنہِ چھُنہٕ امیُک رِزلٹ کینٛہہ یہِ چھُ وٕنہِ یہِ چھُ اسلام کیٛاہ چھُ ونان اتھ مُتعلق یعنی سانٮ۪ن ذہنن منٛز کیٛاہ چھُ یہِ تہٕ اسلام کۭژاہ فرق چھِ کیٛازِ گۄنہُک تہٕ فسادس منٛز پٮ۪نُک اکھ مُہِم تریٖن سبب یُس چھُ سۄ چھِ جہالت تہٕ غفلت أسۍ چھِ رٹان یہِ نکاح نام تتھ چھِ آسان لیکھان نکاح من سُنتی فمن رغب عن سُنتی فلیس منی سُہ چھُ تیُتُے تام آسان تمہِ پتہٕ چھنہٕ اَسہِ پتہٕے خۄدا وندِ مُتعال چھُ کینٛژن وقتن پنٕنۍ رحمت نٲزِل کران یتھ دُنیاہس منٛز رحمتٕکۍ درواز چھُ خۄدا وندِ مُتعال یلہٕ تراوان لُکن خٲطرٕ کینٛژن ٹایمن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان خۄداے چھُ یفتح ابواب السما بالرحمہ فی اربع مواضع ژۄن وقتن چھُ خۄدا پننہِ رحمتٕکۍ دروازٕ یِم آسمانس منٛز چھِ تِم چھِ تراوان یلہٕ یعنی رحمت چھِ نٲزِل گژھان یِمن ژۄن موقعن پٮ۪ٹھ ییٚمہِ ساتہٕ باران پیٚیہِ عند نزول المطر ییٚمہِ ساتہٕ باران پیٚیہِ تۄہہِ آسیو بوٗزمُت یہِ کہِ دپان یُتھُے روٗد پیٚیہِ دُعا گژھِ وَنُن یہِ چھُ سُہ وقت آسان ییٚلہِ دُعا مُستجاب گژھان چھُ وعند نظر الولد فی وجہ الوالدین ییٚمہِ ساتہٕ فرزند نظر چھُ کران پننِس مٲلِس ماجہِ ہِنٛدِس بٕتھِس کُن یہِ مہ خابٕے گٔے وۄنۍ چھِ شُرۍ ژاران لیٚکہٕ مٲلِس ماجہِ نظر چھنہٕ کتھٕے ییٚمہِ ساتہٕ فرزند نظر چھُ کران پننِس مٲلِس ماجہِ ہِنٛدِس بٕتھِس کُن خۄداے سٕنٛز رحمت چھِ نٲزِل گژھان وعند فتح باب الکعبہ ییٚمہِ ساتہٕ خانہ کعبُک دروازٕ کھُلان چھُ امہِ ساتہٕ چھِ رحمت گژھان نٲزِل وعند نکاح ییٚمہِ ساتہٕ نکاح گژھان چھُ نکاح یعنی عقد ییٚمہِ ساتہٕ پرنہٕ یِوان چھُ یا ییٚمہِ ساتہٕ رخصتی گژھان چھُ دۄشوٕنی علما چھِ ونان دۄشوٕنی ٹایم یعنی خۄداے سٕنٛز رحمت چھِ بے شُمار نٲزِل گژھان أسۍ چھِ اتھ رحمتہِ چھُنہ مثلاً ییٚمہِ ساتہٕ نکاح ییٚمہِ ساتہٕ خانٛدر آسہِ یہِ محفِل چھِ رحمتٕچ محفِل یہِ چھِ اتھ چھِ نظرِ لُطف پروردگارِ سُنٛد اتھ منٛز چھُ خۄداے یژھان بہٕ کرٕ اتھ منٛز برکتے آسہِ نٲزِل یہِ بنٛدٕ چھُ اتھ منٛز تِم چیٖز انجام دِوان یِمن خۄدا ونان چھُ مہ کٔرِو زورٕ چھُ تھاوان اتھ دروازس قُلف کٔرِتھ مےٚ چھنہٕ ضوٚرتھ أسۍ ییٚلہِ خانٛدر والٮ۪ن پرژھان چھِ دپان چھِ کیٛاہ دِل دپان زحمت مثلاً کٲنٛسہِ چھُ کرُن خانٛدر ٹھیٖک أمِس چھُ وۄنۍ مثلاً ریٚتۍ چھُس خانٛدر یا 2 ریٚتۍ چھُس یا وٕہٕرۍ چھُس أمِس چھُکھ نِشٲنۍ کٔرمٕژ یا کتھ چھےٚ گٔمٕژ یا اگر کُنہِ دُکانس پٮ۪ٹھ چھُ آسان یا اگر کُنہِ جایہِ کامہِ چھُ آسان یہِ چھُ تتہِ جلدی ژلان وۄنۍ چھُ کران چھُٹی تہِ دپان چھِ کیٛاہ دپان چھِ مےٚ ییٚمِس ہمسر چھُ مےٚ چھُ سمکھُن تٔمِس أمِس چھُ اشتیاق آسان واریاہ اشتیاق بہٕ وٕچھِ ہا پتہٕ ییٚلہِ أمِس خانٛدر کران چھِ وۄنۍ چھِ ہفتٕچ چھُٹی کران تہٕ پتہٕ ییٚلہِ ہفتہٕ پتہٕ أمِس چھِ مثلاً ژیٖرۍ تہِ ونان یِم
پَنٕنۍ یِم اورٕ یورٕ یِم دوس احباب ژٕ کیازِ نہٕ آز سُلے نیران وۄنۍ ٹھٔہرِو اوٚڑ گٲنٛٹہٕ دِمو بیٚیہِ خۄداے سٕنٛدِ پَس وَن تہٕ اوترٕ اوس سُہ وۄپَر ژٕ اوسُکھ أمِس سَمکھٕنہِ گژھان ترٛاوان ییٚتہِ سورُے تہِ اوسُکھ گژھان وۄنۍ یی گَرَے آے وۄنۍ کیٛازِ چھُکھ ژٕ اوٚڑ گٲنٛٹہٕ آفِسَس منٛز دُکانَس منٛز زیادٕ دِوان وۄنۍ کیٛازِ چھُکھ نہٕ گَرٕ گژھان وٕنۍکٮ۪س گژھکھ ژٕ جلدی گژھُن دَپان تھاو یہِ اوس گۄڈنٮ۪تھٕے یہِ اوس شوقا ووقا حقیٖقت چھُ خۄداے سٕنٛز نظر کیٛاہ چھِ اَتھ پٮ۪ٹھ سٲنۍ نظر کیٛاہ چھِ اَتھ پٮ۪ٹھ خۄداے کِتھ کٔنۍ چھُ اَسہِ تاران فِکرِ یہِ کوٗتاہ مُقدس چیٖز چھُ أسۍ کیٛاہ چھِ کَران یہِ چھُنہ یہِ رِیَکشَن یۄس چھِ یہِ چھِ اَڑٮ۪ن ہفتہٕ پَتَے گژھان اَڑٮ۪ن چھُ ؤری کھنٛڈ لَگان چوٗنٛکہِ بُنیادَے ییٚلہِ نہٕ صحیح آسہِ یہِ عمارت چھِ جلدی گژھان پَتہٕ چھُ سُہ سماجکہِ ذٔریعہٕ اَمہِ زورٕ گَرِکہِ زورٕ مجبوٗر گژھان کہِ أسۍ روزو أکِس چھَتَس تَل باقٕے چھُنہٕ آسان کِہیٖنۍ خۄداے چھُ دَپان اَصلَن نہٕ یِتھ کٔنۍ کِہیٖنۍ تُہۍ کٔرِو اَکھ ٹایما اَکھ کٔڑِو تُہۍ گۄڈنٮ۪تھ یِم اَتھ بُنیاد چھِ یِم کٔرِو تُہۍ صحیح یِم پِلَر چھِ یِم کھٲلِو پَتہٕ ترٛٲیوُس چھَت وَت پَتہٕ چھُ سہلٕے خانٛدر چھُ سببِ رحمت نہ کہِ زحمت نہ کہِ زحمت یہِ أسۍ بوزان چھِ خۄدا رٔچھنو خۄدا تھٲیِن تُہٕنٛدۍ گرٕ یِمو چیٖزو نِش پاک ییٚلہِ اَسہِ نِش یِم کیس یِوان چھِ پَتہٕ چھِ تِم چیٖز یِم وَنان کہِ مٲنۍتو اِنسان چھُ پَتہٕ منٛدچھان بہٕ کیازِ چھُسٕے ییٚتنَس تِم چیٖز چھِ وَنان ییٚلہِ کہِ تِم چیٖز چھِنہٕ آسان کِہیٖنۍ چھُنہٕ آسان مگر چوٗنٛکہِ گۄڈٕ چھَکھ نہٕ تَتھ پٮ۪ٹھ دِقت آسان کٔرمٕژ پَتہٕے چھَکھ نہٕ چھُ کیٛاہ لِذا چھِ نۄم چیٖز بَنان بٔڑۍ اکثر یِم بٲژَن دۄن نیاے چھِ آسان اکثر چھِ آسان فضوٗلیاتَن پٮ۪ٹھ تِم نہ چھُ کانٛہہ مقصدٕے نہ چھُ کانٛہہ مُدعے نہ چھُ کانٛہہ اِشوٗ مگر چوٗنٛکہِ گۄڈٕ چھَکھ نہٕ پَیی اَمیُک اَثر چھُ پٮ۪وان پَتہٕ شُرٮ۪ن پٮ۪ٹھ تِم چھِ پَتہٕ عجیٖب غریٖب ذاتھا بَنان تہٕ نٔتیٖجتاً چھُ سماج گژھان خراب خۄدایَس چھُنہٕ پَسنٛد اِنسان اگر نہٕ عُذرِ شرعی آسٮ۪س سُہ روزِ خانٛدرٕ وغٲر خۄدایَس چھُنہٕ پَسنٛد اَصلَن آبَدَن رسوٗلِ خۄدا صلی اللہ علیہ وسلم اکثر اہلِ النار جہنمَس منٛز یِم زیادٕ آسان یِم دَزَن پَگاہ جہنمَس منٛز تِم چھِ العُزاب تِم چھِ تِم یِمو نہٕ خانٛدر کوٚرمُت چھُ یعنی جہنمی چھِ کَم مےٚ ووٚن گۄڈنٮ۪تھٕے وٕنی گٔژھۍزیو نہٕ نیاے لاگنہِ وٕنہِ دیٖزیو وَننہٕ کینٛہہ چھُنہٕ ییٚمہِ ساتہٕ پَتہٕ بار پیٚیو تَمہِ ساتہٕ تَریو دٔپِوُس وَلہٕ سا ووٚنُکھ ہسا تَتہِ حتیٰ یہِ چھُ تیوٗتاہ مُقدس چیٖز ییٚمِس کَرُن چھُ تٔمِس چھُ کَرنُے کوٗر چھِ لٔڑکہٕ چھُ أمِس چھُ خانٛدر کَرنُے أمۍ سٕنٛدِس مٲلِس چھُ یہِ نَکھٕ والنٕے لُکَن چھُ یِوان وَننہٕ اَتھ منٛز کٔرِو شِرکت یعنی اگر تۄہہِ باسان چھُو تُہنٛدِس سماجَس منٛز تُہنٛدِس علاقَس منٛز ہیٚژُن خانٛدر رُجحان کَم گژھُن چوٗنٛکہِ مٲلی مُشکِلات چھِ یا بیٛاکھ کانٛہہ مُشکِل چھُ تُہۍ ؤتھِو تہٕ کٔرِو تُہۍ ؤتھِو اِمامِ صادق علیہ السلام فرماوان من زوج اعظم کان ممن ينظر اللہ عز وجل الیہ یوم القیامہ یُس اکھا کٲنٛسہِ اَنہرِ لٔڑکَس یا اَنہرِچ کورِ خانٛدر کَرِ تٔمِس زوج دی تِم چیٖز فراہم کَرِ خۄداے مُتعال چھُ قیامتَس منٛز تٔمِس پٮ۪ٹھ نظرِ لُطف کران یعنی یہِ چھُ اکھ خاص اکھ چیٖزا أمِس خٲطرٕ کیٛاہ سا أمۍ کوٚر سُہ اکھ چیٖز یُس نہٕ باقیو کوٚر نظرِ لُطفِ پروردِگار چھِ أمِس جِنابَس گژھان یُس یَتھ پٮ۪ٹھ کٲم کَرِ اِمامِ موسیٰ بنِ جعفر علیہ الصلاۃ وسلام فرماوان ترٛےٚ چھِ تِم یِم روزِ محشر سایَس تل روزان ییٚمہِ دۄہ نہٕ خۄداے سٕنٛدِس سایہِ بغٲر سایہ آسہِ تۄہہِ چھُو سُہ بوٗزمُت خۄدا کٔرِنۍ درجات علی عال صٲبَس تِمن مجلسن منٛز ٲسۍ تِم وَنان تِم ٲسۍ فرماوان تُہۍ ٲسِو بوزان کہِ یُس یہِ آفتاب چھُ یہِ روزِ اکھ نٲزٕ
اور یہ چھُ نا تُہۍ بوزان سُہ شِدت گرما سُہ اضطراب. امام موسیٰ کاظم علیہ السلام فرمان 3 جماعت یا 3 نفر یا 3 صنف چھِ تِم یِم اَمہِ دۄہ سایَس منٛز روزان. تَمہِ دۄہ ییٚمہِ دۄہ نہٕ سایہِ آسہِ خۄداے سٕنٛدِ سایہِ وِزِ کٕہٕنۍ. یِم تہِ کم چھِ یِمو منٛز چھُ اکھ یِہوے کُس سُہ اِنسان یُس پنٛنِس مُسلمان بٲیِس یا بیٚنہِ نِکاح کرنایہِ تِم چیٖز کرِ فراہم کہِ یِم گژھن اَتھ مُقدس رِشتَس منٛز گژھٕنۍ بنٛد. یہِ چھُ خۄداے سٕنٛدِ نظرِ منٛز چھِ یہِ بٔڑ کٲم, یہِ چھِ واریاہ بٔڑ کٲم. وۄنۍ چوٗنٛکہِ اَسہِ چھُ عادت پروفیشن بناونس, أسۍ چھِ پرٛٮ۪تھ کُنہِ رۄپین سۭتۍ تولان چھُنہ. یِم چیٖز نہٕ کاروبار بناوان ٲسۍ تِم چیٖز چھِ أسۍ کاروبار بناوان. یِمن چیٖزن خۄداین ووٚن میانہِ خٲطرٕ کٔرِو یہِ تِمن تہِ چھِ أسۍ پتہٕ. تہٕ نٔتیٖجتن چھُ مثلاً ییٚمہِ سۭتۍ توٚرُو تۄہہِ فِکرِ ییٚمہِ سۭتۍ کُس کار چھُ ٹھیٖک, تۄہہِ آو سمجھ. یعنی یُس اکھا کٲنٛسہِ اِنسانس مثلاً مرد چھُ تٔمِس نِکاح کرنایہِ یا زن کانٛہہ لڑکی چھِ تٔمِس نِکاح کرنایہِ سُہ آسہِ پگاہ خۄداے سٕنٛدِس سایس تل. امیُک مطلب گوٚو مٔنٛزِم ییر سٲری بچے, تِم مناوان جشن. مگر مسلہٕ چھُ تِمن اکھ چیٖز کہِ تِم چھِنہٕ یہِ کٲم کران خۄداے سٕنٛدِ خٲطرٕ. یہِ چھِ پرابلِم آسان. تِم چھِ یہِ کٲم کران ہُمِس تہِ کوٗتاہ ہٮ۪مہٕ أمِس تہِ کوٗتاہ, یِمن چھُ کار. پتہٕ ییٚلہِ نیاے چھِ ونان انان چھُ أمِس کنس تھپھ کٔرِتھ دپان کلام اللہ مےٚ کیٛاہ کوٚرُو, مےٚ ہسا ہوو یِم ٹھیٖک سورُے, مےٚ چھا پتہ أنٛدرٕ کیٛاہ چھُس, مےٚ کیٛاہ پتہ چھُ. تٔمِس چھُ رۄپین سۭتۍ غرض. خۄدا دپان نہ یہِ ترٲیِو یہِ نہٕ کینٛہہ بلکہِ تُہۍ سٲری کٔرِو یہِ کٲم. تۄہہِ اگر باسان چھُو پننِس محلس منٛز پننِس علاقس منٛز پننِس شہرس منٛز یُتھ چیٖزا کہِ ؤتھِو, ضروٗری چھُنہٕ ہُم تِم بلایہِ اننہِ کینٛہہ, سادٕ پٲٹھۍ کٔرِو کینٛژھا, دِیِو یِمن اصل پٲٹھۍ مُؤمِنا ہم کُفوٗ کانٛژھا دِیِو, یِمن کٔرِو اصل ٹایمس پٮ۪ٹھ ژھٕنِوُکھ یِم گژھن مُقدس رِشتس منٛز یِنۍ یِم ہٮ۪نہٕ, یِم کرن آرام سان زندگی. یِمن مہ بنٲیِو نۄم چیٖز تکمیٖل گژھنہٕ کٲمِل گژھنس منٛز بنٲیِو نۄم چیٖز ٹھوٚر کِہینۍ. أمۍ سٕنٛدِس مٲلِس چھُنہٕ کِہینۍ, کورِ ہٕنٛدِس مٲلِس چھُنہٕ, ؤتھِو کٔرِوُس. نہ کہِ ہُہ یی پتہٕ ژھانڈِ, نہ تہِ نہٕ کینٛہہ. تۄہہِ چھُو سارنٕے کرُن. اگر تۄہہِ پگاہ ذِلہِ الٰہی ضوٚرتھ چھُ, اگر تۄہہِ پگاہ اگر تۄہہِ یقیٖن محشرس پٮ۪ٹھ چھُو, اگر تۄہہِ یقیٖن معادس پٮ۪ٹھ چھُو, اگر تۄہہِ یقیٖن تِمن حالاتن پٮ۪ٹھ چھُو یِم تۄہہِ وننہٕ آمٕتۍ چھِ, اگر تۄہہِ بچُن چھُو تتھ منٛز, بہتریٖن وتھ چھو یِہوے. نہ کہِ پگاہ گٔژھِو کورِ مٲلِس ون سا ہے مےٚ کوٗتاہ چھُکاوکھ, نہ امہِ خٲطرٕ نہٕ, فقط خۄداے سٕنٛدِ خٲطرٕ. کیازِ خۄداین کوٚر نہٕ, مےٚ آو سمجھ بہٕ ہٮ۪کے ژےٚ مدد کٔرِتھ, بہٕ کرے. یِم وٕنکیٚس چھِ واریاہ این جی اوز یِم کٲم کران چھِ, خۄدا تھٲینکھ اتھ پٮ۪ٹھ تہٕ خۄدا کٔرِنکھ قبوٗل اگر خۄداے سٕنٛدِ خٲطرٕ کران آسان. میٖر المومنیٖن فرمان بہتریٖن شفاعت, بہتریٖن شفاعت چھِ سۄ شفاعت یۄس 2 نفرن منٛز گژھِ خانٛدرٕ کِس بارس منٛز. خۄدا کرِ یِمن جمع پتہٕ ترٛایہِ یِہنٛدِس دِلس منٛز, یعنی تُہۍ بٔنِو بٲیِس اکھ اُمت بناونُک, تُہۍ بٔنِو بٲیِس 2 چیٖز رلاونُک, تُہۍ بٔنِو بٲیِس. یہِ اگر گژھِ تُہُنٛد دیٖنہٕ دُنیا گژھِ آباد, سہل. ژھانڈُن کیٛاہ چھُ کِہیٖنۍ. پیغمبر فرمان اِذا جاءکُم من ترضون خلقہ ودیٖنہ فزوجوٗ. اگر تۄہہِ نِش کانٛہہ آو, أمۍ سٕنٛدۍ اخلاق چھِ ٹھیٖک, أمۍ سُنٛد دیٖن چھُ ٹھیٖک, مۄکلٲیِو, کٔرِوُس خانٛدر. اگر کورِ مٲلِس نِش کانٛہہ آو, کورِ مانٛگے, أمِس لٔڑکَس چھِ اخلاق ٹھیٖک, دیٖن چھُس ٹھیٖک, مۄکلیو. مہ ژھٲنٛڈِو نوکری چھا کران, کلاس 4 چھا کِنہٕ, کیازِ پتہٕ چھُو تِم چیٖز تۄہہِ برونٛٹھ کَنہِ فیس کرُن تِم ہیٚکِو نہٕ تُہۍ فیس کٔرِتھ. پتہٕ نہ روزِ نوکری, نہ روزِ پتہٕ تنخواہٕے, بِلاخرے ضروٗریات چھِ واریاہ چیٖز آسان. لِذا اگر تۄہہِ نِش کانٛہہ آو, تٔمِس وٕچھو فقط دیٖن تہٕ اخلاق, یہِ وٕچھو, کیازِ اسلام چھُ حُسنِ خُلق, یہِ چھُ اسلام. گوٚو اَمہِ دیٖن تہٕ اَتھ پٮ۪ٹھ کٔرِو تُہۍ تحقیٖق تہِ کٔرِو, اورٕ یورٕ پرٛژھٕ گٲر تہِ کٔرِو, أمِس چھا دیٖن ٹھیٖک, أمِس چھا اخلاق ٹھیٖک. اگر یہِ ٲسِس بِسمِ اللہ, کورِ مٲلِس یِتھٕے کٔنۍ لٔڑکہٕ مٲلِس کینٛہہ. اگر نہٕ وۄنۍ تۄہہِ یہِ کوٚروٕ, اگر نہٕ کٔرِو اِلا تفعلوٗ,
تَكُن فِتْنَةٌ فِي الْأَرْضِ وَفَسَادٌ كَبِيرٌ. اگر نہٕ تۄہہِ کوٚرو یہِ ہن چھس آیے قرآن پتہٕ گژھِ فتنہٕ بیٚیہِ گژھِ فساد بوٚڑ. چھِنہ آز یِوان مےٚ حظ سۭتۍ کوٗرٕے پتہٕ چھِ سماج کران لانت کٔمِس؟ أمِس کورِ بیٚیہِ أمِس لٔڑکس. ہے یہِ گوٚو ژٔلۍ. کانٛہہ چھا وۄتھان ونان یِم کیازِ ژٔلۍ؟ أمِس کورِ مٲلِس رٹہِ ہے ژےٚ کیازِ ژٔجی کوٗر؟ مطلب دٔلیٖل کیٛاہ گٔے؟ پرابلِم کیٛاہ گٔے؟ ژےٚ ما کوٚرُتھ کینٛہہ تیُتھ چیٖزا یۄس بٲیِس بنیو کہِ أمِس باسیو نہ وۄنۍ یتھ گرس منٛز چھُنہٕ. اکھ آرٹِکل چھُ ایرٲنۍ أکِس میگزیٖنس منٛز انقلاب کٮ۪ن دۄہن چھپیومُت. تتھ منٛز چھِ بحث کوٚرمُت یِہوے. سُہ چھُ تتھ منٛز تُلان تِم لیٹر لۄکچہِ لۄکچہِ لیٹر یِم لڑکہٕ تہٕ کورِ لیکھان چھِ تِمن. تتھ منٛز چھُ اکھ مسلہٕ یِہوے ہے بہٕ حظ چھس بالغ کوٗر بہٕ چھس یژھان بہٕ کرٕ ہا خانٛدر. مثلاً 18 ؤری چھس 19 ؤری چھس 20 ؤری چھس یا یہِ مےٚ چھُنہٕ تران فِکرِ مےٚ چھُ بیمہٕ سُہ چھُنہٕ مےٚ مانان فلٲنۍ لڑکس سۭتۍ خانٛدر کرُن. میون مول ہسا چھُ تتھ پٮ۪ٹھ دپان نہ بہٕ کرے نہٕ خانٛدر. بہٕ ہسا چھُس لڑکہٕ بہٕ ہسا چھُس یژھان مثلاً میون بوے چھُ دپان نہ ژٕ مہٕ کر خانٛدر. یِم عجیٖب یِم اسہِ سٲنِس سماجس منٛز تہِ چھِ مسٲیل. پتہٕ کیٛاہ چھُ نتیٖجہٕ؟ فسادُن کبیٖر. یِتھ کٔنۍ مےٚ اوترٕ تہِ کوٚر عرض یہِ مٲنِو تہٕ یا نہ مٲنِو شہوت چھِ انسانس یہِ چھُ واریاہ خطرناک تہٕ واریاہ طاقتور. یہِ ہیٚکہِ انسانس کۄٹھٮ۪ن پٮ۪ٹھ بیٚہنٲیِتھ. یہِ ترٛایس نہٕ کینٛہہ یہِ بنیس پنُن مُتی. اگر نہٕ أمِس اتھ ڈایریکشن صحیح میٖج اگر نہٕ أمِس مُتقی چھِ واریاہ چھِ تِم یِم تقوا چھُ نٮ۪ماز گُزار چھِ مگر شہوتن چھِنہٕ تقوا تھاوان کِہینۍ. اوترٕ ٲخرس پٮ۪ٹھ کرٕ بہٕ یہِ عرض. اوترٕ اوس أمۍ تانۍ سوال کوٚرمُت مےٚ تۄہہِ حظ ووٚنوُ یہِ اِکنامِکل پرابلِم چھُ ہُہ چھُ یہِ چھُ یہِ چھُ. ییٚتہِ حظ چھُ مسلہٕ اکھ چیٖز یِم چھِ یِم خانٛدر کٔرِتھ چھِ تہٕ تِمو کوٚر خانٛدر تہِ اِکنامِکل پرابلِم تہِ چھکھ نہٕ کِہینۍ شہوت تہِ چھِ ٹھیٖک مگر تمہِ پتہٕ تہِ حظ چھِ باقین گرن نظرا گُزرا دِوان. یہِ کیٛاہ دٔلیٖلا یہِ کیٛاہ دٔلیٖلا؟ مےٚ ووٚن نہٕ تٔمِس جواب کینٛہہ البتہ اجمالن ونہٕ بہٕ یہِ کہِ اتھ مکانس بناونس منٛز یۄس بُنیاد چھِ سۄ چھِ غلط. نیگیٹِو یوت مہ نِیِو تُہۍ سورُے مہ نِیِو یہِ کہِ ہے یہِ چھُ شہوت ران ٹھیٖک خوب آسہِ شہوت ران خوب گرِ چھُس نہ یہِ کیازِ گوٚو باقین جاین پرابلِم کیٛاہ چھِ؟ اتھ منٛز چھِ باضٲبطہٕ یِمن مُلکن منٛز مُشاوِر بیٚہوان یِم اتھ پٮ۪ٹھ کٲم کران. أسۍ چھِ یکدم ژھٕنان ہا ژھٕنو یہِ ہسا چھُ شہوت. دٔلیٖل کیٛاہ چھُ؟ اگر نفر چھُ أمِس گٔے 2 رٮ۪تھ خانٛدر کٔرمٕتۍ چھُ نوٚو أمِس کِتھ کٔنۍ درٛاو بیٚیِس جایہِ بیٛاکھ یہِ کِتھ کٔنۍ چھُ بیٚیِس جایہِ گژھان؟ کیٛازِ؟ نعوذ باللہ کانٛہہ موج بیٚنہِ سۄ کِتھ کٔنۍ چھِ خانٛدر کٔرِتھ بیٚیِس جایہِ یہِ کیٛاہ دٔلیٖل چھِ؟ لگٲیِو حُکمہِ کُفر کھٲلوٕ پھاے دِیِو سا یِمن ژوٗنٛٹھِس پٮ۪ٹھ پھٲسۍ. کیٛازِ؟ دٔلیٖل کیٛاہ گٔے؟ پرابلِم کتنس چھِ؟ مسلہٕ چھُ سۄ پرابلِم کڑٕنۍ. سُہ چھُ یِمے چیٖز یِم مُقدِمات انشاء اللہ تِم کرو بیان برونٛٹھ کُن یِم اسلامن اسہِ مُقدِمات ؤنمٕتۍ چھِنہ خانٛدر مےٚ ووٚن اوترٕ تہِ خانٛدر چھُ سہل خانٛدرٕکۍ مُقدِمات چھِ سخ. امہِ خٲطرٕ چھِ دِقت کرٕنۍ امہِ خٲطرٕ چھُ علم ضوٚرتھ امہِ خٲطرٕ چھُ تدبُر ضوٚرتھ امہِ خٲطرٕ چھُ فہم ضوٚرتھ. اگر یہِ سیوٚد گوٚو سورُے گژھِ سیوٚد اگر نہٕ یہِ سیوٚد گوٚو سورُے چھُ وٲران سورُے چھُ خراب. تُہۍ ہیٚکِو نہٕ پتہٕ گرن منٛز تربیت بچن کٔرِتھ. تُہۍ ہیٚکِو نہٕ ییٚلہِ اکھ گرٕ فسادس منٛز مُبتلا گوٚو بیٛاکھ تہِ گژھِ بیٛاکھ تہِ گژھِ بیٛاکھ تہِ گژھِ بیٛاکھ تہِ گژھِ. یُس وٕنکیٚس یِوان اسہِ اورٕ سہلابا چھُ یتھ منٛز شرم حیا یِم سٲری یِوان ماننہٕ چھِ یہِ ہسا گوٚو 1400 ؤری پرٛانٮ۪ن انسانن ہٕنٛز کٲم یہِ چھنہٕ آزٕ یِم یِن سانٮ۪ن گرن منٛز. اسہِ روزِ نہٕ پننٮ۪ن شُرٮ۪ن پٮ۪ٹھ کنٹرول کِہینۍ. کیٛازِ؟ اگر خۄدا ونان چھُ رحمت تہِ چھِ أتھۍ منٛز مودت تہِ چھِ أتھۍ منٛز نظرِ لُطفہِ پروردِگار تہِ چھُ أتھۍ منٛز سورُے کینٛہہ چھُ أتھۍ منٛز. دٔلیٖل کیٛاہ چھِ؟ دٔلیٖل چھِ یہِ کہِ یِم رہبر یِمو اسہِ ویژھنٲیِتھ برونٛٹھ کنہِ سورُے کینٛہہ ترٛوو اسہِ چھنہٕ تہِ پتہ اکھ دوٚیِم أسۍ چھِنہٕ تتھ پٮ۪ٹھ عمل کران کِہینۍ. نتہٕ چھِ یِم چیٖز واضح بہٕ چھُسو تۄہہِ ییٚمہِ ممبرِ رسوٗل پٮ۪ٹھ ونان اگر تُہۍ اتھ معاملس منٛز حدیٖثِ پیغمبرِ اکرم صلی اللہ علیہ وآلہ وسلم پٔرِو اِنَّکَ لَعَلَىٰ خُلُقٍ عظیٖم واللہ باللہ تاللہ
تھوٚد ہیٚکِو نہٕ ؤتھِتھ شرم یِیو ٲرکھ وَسِو پیغمبرن بنٲو جامعہ اکھ وٕنکٮ۪س چھِ سٲرٕے اِنسٲنیت یژھان یِتھی لُکھ گٔژھۍ وٕنکٮ۪س تہِ آسٕنۍ موجزٕ سۭتۍ بنٲے نہٕ تِمن تہِ ٲسۍ تِمے چیٖز یِم اَسہِ ٲسۍ تِمن تہِ آسہٕ تِمے ضروٗریت یِم اَسہِ آسہٕ کِتھ کٔنۍ کوٚر کنٹرول پیغمبر اکرم صلی اللہ بیٚیہِ سُہ تِم لُکھ یِمن چیٖزن منٛز گۄڈٕنٮ۪تھ یہِ اوس تتہِ عٲدی چیٖز کِتھ کٔنۍ کٔرِنۍ یہِ چھُ مسلہٕ وٕچھُن آگٲہی کِتھ کٔنۍ دِژٕن تِم چیٖز کِتھ کٔنۍ کٔرِنۍ اصٕل پٲٹھۍ ٹیکل تِم مسٲیل کِتھ کٔنۍ کٔرنکھ حل سٲری روٗدۍ ٹھیٖک عبادت تہِ ٲسۍ راتس کران سورُے کینٛہہ ٲسۍ کران یِم چیٖز چھِ بحث کرنٕچ ضروٗرت حالانکہِ اتھ چھُ واریاہ ؤری وادٕ اگر کانٛہہ بیٚہہِ وازن منٛز ونہِ تٔمِس لگن 8-9 ؤری اتھ پتہٕ سٲرسٕے پھیُر دِنس اتھ چھِ کینٛہہ چیٖز چھِ ضروٗری تذکُر ممبرن پٮ۪ٹھ کینٛہہ چیٖز چھِ ضروٗری پنٕنۍ جایہِ کینٛہہ چیٖز چھِ ضروٗری کلاسن منٛز تاکہِ سٲنۍ جوان چاہے لڑکہٕ چھِ چاہے کوٗر چھِ یِم گژھن آگاہ امہِ نِش یِمن ترِ پتہٕ فکرِ ییٚمِس یِم ودان چھِ سُہ کوٗتاہ عظیٖم چھُ حقیٖقتن اَسہِ چھُ وٕنیُک تام وٕچھمٕتۍ اَکوے پہلوٗ یوت لِذا پزِ کیٛاہ کوٚر یِمو کُس طوٗفانا ٲسۍ تمہِ ساتہٕ گٔے مگر ییٚلہِ تِم یِم چیٖز وٕچھن نا پتہٕ ییٚلہِ تِمن ونن نا پیغمبرس آو اذیت دِنہٕ تِمن چھُنہٕ ضوٚرتھ مرثی پنٕنۍ تِمن اوس اوٚش پانے کیٛازِ تِمن سمجھنا یہِ چھُ میون درد اوسمُت سمجھان آز چھُس بہٕ 1400 ؤری پتہٕ یتھ دُنیاہس منٛز 1450 ؤری پتہٕ یُس پیغمبر مےٚ برونٛٹھ اوس سُہ چھُ میٲنۍ کتھ کران تمہِ ساتہٕ آز چھم لگان بکار أمِس ہیوٗ کُس چھُ أمِس مونِس أمِس ہیوٗ کُس چھُ أمِس محبوٗب ییٚلہِ تٔمِس حدیٖثے اِمام علی یی وننہٕ رٮ۪وایت اتھ مُتعلق ییٚلہِ تٔمِس زندگی ہُنٛد کِتھ کٔنۍ چھُ گُزارٕنۍ سُہ لایہِ عمل از سید الشہدا یی وننہٕ أمِس خٲطرٕ چھُ کٲفی پتہٕ ییٚلہِ یہِ گژھِ زیارتس یہِ چھُ عشقہٕ سان گژھان یہِ ونہِ تتہِ سید الشہدا ژٕ چھُکھ سُہ ییٚمۍ مےٚ وتھ ہٲو ژٕ چھُکھ سُہ ییٚمۍ مےٚ دیٖن تہِ بجا کوٚر تہٕ دُنیا تہِ بجا کوٚر عبادت تکمیٖل عزادار محب یِمو خٲطرٕ چھُ ضروٗرت اکھ سکوٗن بہٕ گژھٕ کربلا گژھُن بہٕ گژھٕ بِہُن ذٔریعس نِش پتہٕ گژھٕ ونُن امام حُسینس اکھ چھُم چانہِ زیارت سۭتۍ سکوٗن یِوان بیٚیہِ چھُ تِم گرِ تھومُت سکوٗن یُس گرٕ پریشان آسہِ تتہِ نہ چھِ پتہٕ لگان نۄم دچھن خٲطرٕ یُس گرٕ مُصیبتن منٛز مُبتلا آسہِ تتہِ چھُنہٕ سرمشق بنان امام حُسین کینٛہہ سُہ چھُ لگان مُشکلاتن بُتھِ اَسہِ چھُنہٕ سُہ امام حُسین ضوٚرتھ اَسہِ چھُ امام حُسین ضوٚرتھ یُس نوٗر چھُ یُس ہدایتُک رہبر چھُ یُس اَسہِ سٲنِس یتھ انہِ گٔٹِس گاشرایہِ اَسہِ چھُ سُہ امام حُسین ضوٚرتھ اَسہِ چھُ سُہ امام حُسین ضوٚرتھ یُس مےٚ ہیٚچھنایہِ زندگی کِتھ کٔنۍ چھِ کرٕنۍ تاکہِ انجام میون آسہِ تِتھُے یُتھ امام حُسین علیہ الصلوۃ والسلام سُنٛد اوس ہنٛگ تہٕ منٛگ یِم امام حُسینس سۭتۍ شہیٖد گٔے تِم ٲسۍ نہٕ معموٗلی نفر وَلو چھِ کٲنٛسہِ لٔج راتھٕے بننس یِم تٔمِس جنابس سۭتۍ درٛاے تِمن ووٚنُکھ تۄہہِ کیٛاہ دٔلیٖل دوٚپُکھ أسۍ چھِم غلام أمۍ سٕنٛدۍ أسۍ چھِ غلام أسۍ چھِنہٕ مُسلمان تہِ کینٛہہ غلام چھِ أمۍ سٕنٛدۍ دوٚپُکھ اَدٕ وۄنۍ تُہۍ چھِو غلام گٔژھِو یِتھ کٔنۍ سید الشہداہن ووٚن واریاہن فرمووُن نیٖرِو گٔژھِو تُہۍ چھِو غلام تُہٕنٛز چھِ زندگی کران دوٚپُس کیٛازِ ییٚلہِ زندگی ژےٚ سۭتۍ کٔر مرو نہ کیٛازِ تِمن اوس توٚرمُت فکر تِہنٛز زندگی دُنیٲوی اُخروی سۄ ٲس سٲرٕے امام حُسین اتھ عشقس چھُ بدلٕے اکھ مزٕ آسان یہِ عشق یُس محبت یِتھ کٔنۍ گژھان چھُ اتھ چھُ سُہ کُس عاشق گوٚو یُس دۄہس منٛز 4 گٲنٛٹن امام حُسینس سۭتۍ روزِ 20 گٲنٛٹن امام حُسینس سٕنٛدٮ۪ن دُشمنن سۭتۍ روزِ یہِ کُس عاشق گوٚو وَلو چھُ تِمن 4 گٲنٛٹن سُہ پتہٕ بُدِ دیٖتن سُہ پتہٕ پننہِ حالہٕ پانہٕ مٲرۍتن سُہ خبر کیٛاہ کرِ مگر 20 گٲنٛٹہٕ چھُنہ تٔمِس امام حُسینن دُشمنن سۭتۍ امام حُسین چھُ یژھان مےٚ سۭتۍ یُس یی سُہ گژھِ 24 گٲنٛٹن مے سۭتۍ آسُن امام حُسین چھُنہٕ یہِ چھُ تیُتھ انسٹیوٗشن ییٚتنس بنی آدم انسان بنان چھُ اگر نہٕ مجلسِ امام حُسین آسہِ ہا تۄہہِ کُس ونہِ ہو یِم دٔلیٖل اگر نہٕ امام حُسینٕنۍ ذِکر آسہِ ہا اِسلامُک تبلیٖغ کتنس گژھِ ہا
تۄہہِ کَتنَس دیٛانو تِم اُلگوٗ برونٛٹھ کَنہِ ترٛٲیِتھ تِم اُسوٕ برونٛٹھ کَنہِ ترٛٲیِتھ یِمو پَنُن وجوٗد مِٹو کُنہِ چیٖزٕ خٲطرٕ سُہ ہدف کیٛاہ اوس تُہۍ وٕچھو تاریٖخِ کربلاہَس منٛز علا باوُن سُہ سورُے یہِ بحثِ علمی یِم چیٖز منصوٗبہٕ رِوایت تہِ آز چھُ یِوان کہِ یِم اِمام حُسین علیہ السلام تَتھ منٛز ٲسۍ اکثر جوان تِم جوان یِمن زندگی کرنہِ ٲس تِم جوان یِمن وَنہِ بہار وٕچھُن اوس تِم یِمن ارمان ٲسۍ تِم یِمن خواب ٲسۍ یِمن پنٕنۍ پنٕنۍ ہدف ٲسۍ أسۍ بنو یِتھ کٔنۍ أسۍ بنو یِتھ کٔنۍ پگہہ کرو یِتھ کٔنۍ پگہہ کرو یِتھ کٔنۍ کربلا وٲتۍ ٹھہرِ دوٚپکھ وۄنۍ نہ ییٚمہِ پتہٕ چھُنہٕ یہِ چھُ کمال اَمہِ پتہٕ کوٚت گژھو اِنسانس اگر کُنہِ جایہِ واتُن چھُ سُہ چھُ کربلا اَمہِ پتہٕ کوٚت چھُ وۄنۍ گژھُن ییٚمہِ پتہٕ نیرو پتہٕ کوٚت گژھو اَمہِ پتہٕ گژھِ اُفوٗل ہیوٚر کھسہِ نہٕ اِنسان کینٛہہ تِم مستوٗرات یِم تتہِ آسہٕ تِمو کیٛاہ تھوٚو پانس اتھِ سورُے دِتُکھ نہ کمہِ خٲطرٕ أمِس اِمام حُسینس أمِس اِمام تِمن شہیٖد گژھان کانٛہہ اِمام حُسین یِوان بدن ہٮ۪تھ تِم تھاوان نظر بۄن کُن تِمن ووٚن تۄہہِ کیٛاہ گوٚو دپان أسۍ چھِ منٛدچھان اگر أسۍ ودو شاید اِمام حُسین دپہِ شاید اللہ یہِ چھُ گُمان تِہُنٛد شاید سعید الشہدا دپہِ ہے یِمن گوٚو میانہِ ذٔریعہٕ نہ أسۍ دِمو نہٕ ہٲیتھٕے أسۍ دِمو نہٕ ہٲیِتھ تِم شُرۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ لشکر بنٲو اِمام حُسین حقیٖقتن عجیٖب غریٖب کربلا بنیو منبع ہدایتُک منبع اَمے چھِ کربلاہس پٮ۪ٹھ حدیٖث ہا لیکھِتھ اِمام جعفر صادق چھُ وَنان یُس اکھا کربلاہس منٛز روزِ ییٖتِس کالس روزِ تِم دۄہ یِنٕے نہٕ زندگی منٛز لیکھنہٕ چھُنہٕ ہنٛگ تہٕ منٛگ کینٛہہ یہِ چھُ سۄ مجلس ییٚتنس أسۍ یِم کتھٕ ہٮ۪کان چھِ کٔرِتھ بیٚیہِ کُنہِ جایہِ ہٮ۪کو نہٕ کیٛازِ چھُ اِمام حُسین وَنان ژےٚ سجووُتھ کربلا مےٚ گژھِ نہ یِمے آسٕنۍ وۄنۍ کتٮ۪ن بہٕ اوسُس نہ حظ یِم ٲسی نٮ۪ماز یِوان مگر باقٕے چھِ نہ یِمن وَن کِتھ کٔنۍ دٔلیٖل چھِ یِمن ؤنِو دٔلیٖل کیٛاہ چھِ کربلاہس منٛز یِم ٲسۍ تِم کم ٲسۍ تِمن کُس کِردار اوس تِمن کُس رفتار اوس نتہٕ اَسہِ اگر پگاہ وَنن کُنہِ جایہِ چھُ گژھان نفر اکھ آسہِ سُہ وَنہِ اَسہِ اَتہِ کیٛاہ کیٛاہ یِیو تۄہہِ پیش کۭتیاہ روزن مگر یِم تہِ کربلاہس منٛز تِمن ووٚنُکھ دوٚپکھ یہِ گژھو دوٚپُکھ بِسمِ اللہ اَمہِ پتہٕ کیٛاہ چھُ أسۍ واتو پننِس محبوٗبس نِش اَمہِ پتہٕ کیٛاہ چھُ عشقس منٛز گژھو أسۍ مارٕ اَمہِ پتہٕ کیٛاہ چھُ تمنا تہٕ ہدف کیٛاہ اوس ییٚلہِ پگاہ رسوٗلِ خۄدایس نِش اِستاد گژھو أسۍ گژھو آسُن اِمام حُسینس پتہٕ کَنۍ سوال گژھِ نہ اَسہِ تہِ اِمام بارنی منٛز یوت اوسا اِمام حُسین باقین جاین کتہِ تھووُن ہُمو دوٚپ اَسہِ چھُنہٕ ضوٚرتھٕے نہ زندگی یی نہ کِہینۍ ییٚلہِ کہِ واریاہن فرموو سعید الشہداہن دوٚپنکھ نیٖرِو گٔژھِو یَلہٕ ترٲیِو نیٖرِو گٔژھِو مےٚ چھُنہٕ کٕہٕنۍ گِلہٕ یُتھ نہٕ زٲنِو مےٚ لوٚگ دِلس نہ بہٕ چھُسو تۄہہِ پننہِ منشا تراوان نیٖرِو تِم ؤتھِس تور کیٛاہ کرو کۄس زندگی لعنت اَتھ زندگی یۄس ژےٚ پتہٕ آسہِ آسان سون مُراد سون ہدف سون مقصد سون سورُے چھُکھ ژٕ تُہۍ اَتھ کربلا سٔنِو تُہۍ وٕچھِو مےٚ چھُنہٕ پانس باسان ییٚمِس معرفتِ کربلا آسہِ تٔمِس چھُ کینٛہہ مثلاً درد پرُن نہ تٔمِس چھُنہٕ ضوٚرتھٕے تٔمِس چھُ یُتُے یوت درد کہِ کُجا کربلہٕکۍ تہٕ کُجا بہٕ یہِ چھُ تٔمِس خٲطرٕ کٲفی کیٛازِ تٔمِس چھُ پانس برونٛٹھ کَنۍ گژھان مُجسمہٕ پانا ژٕ نہ ووتُکھ نہٕ کِہینۍ بس یہِ چھُ تٔمِس کٲفی سُہ چھُ سونٛچان پگاہ بہٕ کُس بُتھ دِمہٕ سعید الشہداہس ییٚلہِ سُہ وَنہِ مےٚ ٲسۍ نہ یِم 22 وٕہٕرۍ 14 وٕہٕرۍ شُرتِنۍ تُہۍ کیٛاہ بنییِو بہٕ کیٛاہ وَنس بہٕ کیٛاہ وَنس مےٚ وَنہِ نہ سعید الشہدا مےٚ وَن تا میٚژ بیٚنہِ کورِ زینب ما ٲس کانٛہہ معموٗلی شخص اِمام حُسینٕنۍ حرم معموٗلی شخص ٲسۍ نہٕ مےٚ تُل اَتھٕ سارنٕے پٮ۪ٹھ
مےٚ دوٚپ اگر زینبس تٲزیان تہِ لایَن اگر میانٮ۪ن کورٮ۪ن چپاتہٕ تہِ لایَن اکھ مقصد روزِ زِندٕ مےٚ یِن تِم یِم یہِ مقصد زِندٕ تھاوَن مےٚ وَن ژٕ کوٚت گوکھ اَڑٕوَتے کیٛازِ ترٛووُتھ کار یہِ چھُ مےٚ چھُ یقیٖن حالانکہِ مےٚ چھَنہٕ پتہ تُہُنٛد مےٚ چھُ یقیٖن کہِ اَسہِ چھُ پگاہ یہِ وٕچھُن اِمام حُسین پِرٛژھِ اَسہِ ژےٚ تھووُتھ میون ناو زِندٕ اِمام بار بنووُتھ تَتہِ بیٖٹھۍ مرثی ٲسِو پران مجلس ٲسِو پران حُسین ٲسِو کران مگر اِمام بارٕے یاد کیٛازِ اوس نیٚبرٕ کَنۍ کیٛازِ اوسُے نہٕ ژےٚ کانٛہہ وَنان یہِ چھُ عزادار نیٚبرٕ کَنۍ کیٛازِ رٔچھِتھ نہٕ ژےٚ میٲنۍ حُرمت ژےٚ کیٛاہ مثلاً مےٚ کیٛاہ تھوو گرِ یُس نہٕ مےٚ ترٛوو برونٛٹھ کُن سخ تریٖن مرحلہٕ سعید الشہدا سُنٛد سُہ چھُ ٲخری وِدا کیٛازِ سعید الشہدا چھِ بِلکُل معلوٗم بہٕ دراس یِمن چھُنہٕ وۄنۍ کٕہٕنۍ یِمن نہٕ آفتاب وٕچھان اوس یِمن نہٕ ہمساے وٕچھان ٲسۍ یِمن چھُنہٕ وۄنۍ کٕہٕنۍ یُس یِمن رٲچھ کرِ اَمہِ پتہٕ کیٛاہ گژھِ سُہ زانہِ خۄدا حقیٖقتن تُہۍ کٔرِو تصوُر سعید الشہدا آو ٲخری وِداس پتہٕ درٛاو پتھ کُن چھُ نظر دِوان تصوُرس منٛز کیٛاہ چھُس یِوان بہٕ چھُس یِم چھِ ٹھیٖک ژادر تہِ چھکھ خۭمہٕ تہِ چھُکھ میون سر کھسہِ نَزدَس نہ روزن ژادرٕ نہ روزِ خۭمہٕ بہٕ چھُس یِمن آلو کران یِم چھِم یِوان أڑۍ چھِ نالہٕ موٚت کران أڑۍ چھِ اَتھٕ وۄتھراوان أڑۍ چھِم بوسہٕ دِوان کمٕے کال گژھِ یِم ژھانڈن بہٕ آسہٕ نہٕ کُنہِ یِم یِتھُے مےٚ ژھانڈن یِمن لایَن چپات سخ تریٖن مرحلہٕ ییٚمہِ ساتہٕ کُنُے زوٚن ییٚلہِ پتہٕ ما اوسُے کانٛہہ پتہٕ اوس یِمنٕے نظر کران پتہٕ اوس دٔچھِنۍ کھووُر نظر دِوان تُہۍ کر یِیِو تُہۍ کٔرِوٕ مےٚ یٲری کِنہٕ بیٚیہِ ترٲیِم کُنُے زوٚن حقیٖقتن یعنی سُہ تصوُر سُہ عیالُک یہِ کوٗتاہ آسہِ سخت گوٚمُت سعید الشہداس یہِ زانہِ سعید الشہدا سُنٛد خۄداے چوٗنٛکہِ ونن واجیٚنۍ یۄس کربلا چھِ سۄ چھِ زینبے کُبرا اَسہِ چھنہٕ پتہ کربلا کیٛاہ گوٚو نہ چھِ اَسہِ پتہٕے سُہ کوٗتاہ درد کوٗتاہ اوس نہ چھِ اَسہِ پتہٕے أسۍ ییٚلہِ تصوُر چھِ کران پتہٕ یا کلامِ جنابِ زینب سلام اللہ علیہ چھِ بوزان یا اتھ پٮ۪ٹھ تصوُر چھِ کران تتہِ چھُ اَسہِ تران فِکرِ درد کوٗتاہ اوس چوٗنٛکہِ یِم دۄہ چھِ ونان یِم مُسافِر وٲتۍ گرٕ کُن معموٗلن ییٚلہِ مُسافِر گرٕ چھُ یِوان أمِس چھِ آسان جان أمِس چھِ وَنان گرِ پَتہٕ چھِ دَپان وَن سا وَن ژٕ سفرٕچ دٔلیٖلا کیُتھ روٗد سفر یہِ چھِ پَتہٕ یِمن وَنان یِتھ کٔنۍ وٕچھُم بہٕ گوس یور ییٖتیٛاہ کٔرٕکھ مہمان نوٲزی فلٲنۍ جایہِ ٲسۍ یِتھ کٔنۍ فلٲنۍ جایہِ ٲسۍ یِتھ کٔنۍ ییٚمہِ ساتہٕ زینبس پرٛژھُکھ یہِ ہٮ۪کو ؤنِتھ تٔمۍ آسہِ ووٚنمُت خۄدا مہ کٔرنو نصیٖب یُتھ سفرا کینٛہہ خۄدا مہ کٔرنو نصیٖب تَمِچ باپتھ کٔر وِزِ جنابِ زینبن ووٚن جنابِ زینبن تہِ ووٚن مےٚ کیُتھ سفر پیوٚو وِزِ کٔرٕن
कुछ साथ कोरुन अख चीज़ा पेश, कुछ साथ कोरुन ब्याक चीज़ा पेश, कुछ साथ कोरुन ब्याक क्या वोनुन मदीना अचान अचान, क्या वोनुन मदीनस मज रुकित, क्या वोनुन बड़ बाब से कब्र पे, मुख्तलिफ जायन वोनुन। ज़ैनबन कुछ सफर को रवायत इत कन ये बीठ नजर करन दे हज कब्र को, यमिस तुम सफर हाल वनो, अगर वह सफरस मज मुसीबत पेमुत आसो, अगर तुम कंस वनो ना तमिस गछ आसुन दिल बोजन सू, बे गछ तुम तसल्ली मिलुन, मे आव मुसीबत सफरस मज, यह सू यमिस बह वन मे मिल तसल्ली। ज़ैनबन वोन दोनों जायन, अख वोनुन बड़ बाबस, बे कर नजर दे हज कब्र को, कूर बोजस कुस, मोज बोजस, अर्ज करनस दे बह क्या वन ऐ, बह क्या वन ये पे नेरुन पत वापस ये सरसी दर्द दर्द, यह सफर पे मे क्रूट वारिया। बाजी साहिब मकतल लिखान मुफस्सल अला अख किताब यम जुम दे बड़ बाब गो गई यतीम सह गई यतीम, अमा े वदान वदान बाब तसली दिवान, बह एक तरफ बेहवान, बोय इमाम हसन मुजतबा बे तरफ, सईद शुहदा बे तरफ, मदीन जनान आस हाशमी जनान तम आसे तसली दिन, मगर दे ये बह सहराई करबलाहस मज कुनी जनी रूजस, मे आव न तसल्ली दिन कहन आव, अलबत्ता युस मे सख्त तरीन मरहला गुजरियो, ज़ैनबन सारी मुसीबत वुचम, ज़ैनबन सारी मुसीबत वुचम। जनाब ज़हरा यतीम गई, यम सात एहसास करान मे आव फिशार वो, बह हेक बर्दाश्त कर वथान गसान बड़ बाबस कब्र पे, बाबस कब्र पे बेहवान, पत पन वेद अख वन ज़ैनब सवान शुर सारी सम तसल्ली बाब ने कब्र पे दिवान। तुम करो तसवुर शाम गरीबा, जनाब ज़ैनब वन दे ऐ मा पे मेन पे शाम गरीब, मे तो कह मे थर रट हा, मे तो कह मे तसल्ली दी हा, दोहस थचमुत लूसमुत कतलगाह पे खीमगाह पे कतलगाह, यम जख्म सारी दिलस लगे, बोय डोलान सहराई करबलाहस मज, ब्याख बोय फुरातस पे डोलान, पूर गर ब्रोट कन, पत यम यतीम चलान, यम जमा करान बेहनावान, तेल शाम गो यम आय दपम पफददी अस कोत गो बाब, ये यतीम सवाल कर तमिस दिल फुटमुत, तमिस गई जवाब, मगर मे इन खतर जवाब अखम दे पफाई असे चच बाब सह कोत गो, पफाई असे खीमगाह क्या मन सहरास, पफाई अस मारन यम ज़ालिम मारन अस पफाई अगर बाब शहीद कोरुख मे क्या चपात लाया, पफाई अगर बह बाबस ठान छस ज़ालिम क्या तजियान लाया, कह यह वनान कसा ब्रोट कन पफाई पूछ मा नम ज़ालिम आय बह थवा कलस पूछ पर्द
के कई जनाना यत खान गई पैदा यत आब मशकाब पुर आबो सास वदान चश्मो हारान खून साहिब कलाम वनान दपान यह हजरत फरसुज आशीन हजरत फरसुज आशीन आई आब मशका है आई Iman tadbiti सूरस पे जनाब ज़ैनब छे हज़रत सकीना छे बाकी मासूम सूरस निशवास ये हज़रत फरसुज आशी करक सलाम पुछे नाचार येल सना
सल्लल्लाहु अलैहि या अबा अब्दुल्लाह सल्लल्लाहु अलैहि या अबा अब्दुल्लाह सल्लल्लाहु अलैहि या अबा अब्दुल्लाह या लैतना कुन्ना मअकुम फनफूज़ फौज़न अज़ीमा इलाही बिहक़्क़िल हुसैन व जद्दिही व अबीही व उम्मिही व अख़ीही वल अइम्मतिल मअसूमीन मिन ज़ुर्रिय्यतिही व बनीही अल्लाहुम्मा अज्जिल फ़रज वलियना साहिबज़ ज़मान अल्लाहुम्मा अजअलना मिन अवानिही व अंसारिही व मिन शियअतिही व मवालीही अल्लाहुम्मा अजअलना मिनल मुस्तशहदीन बैन यदैहि इलाही आक़िबत ईमान का रस अता अज़ सल्ब ईमान दे नजात अज़ मौत फुज्जा व सूय क़ज़ा दे नजात अज़ फितने आखिर ज़मान था दर अमान निअमात कर फरावान तिजारतन ज़राअतन मकासिबन कर बरकत बरक़ात ज़मीन आसमान का रूज़ी बीमारन बख़्श शफ़ा मरीज़न कर मुदावा कर्ज़दारन कर कर्ज़ अदा हवाइज मुल्तमसीन था रवा हज बैतुल्लाह ज़ियारत कब्र पैगम्बर वईमतुल मासूमीन कर नसीब शफ़ाअत हुन कर रूज़ी अज़ नार जहन्नम द नजात बिहिश्त कर रूज़ी अज़ फ़िशार कब्र अज़ अज़ाब कब्र द नजात खुदावंदा ये सानी अदना ताज़ीदारी था कबूल अस्कर बा ताज़ीदारान व शियायान अबा अब्दुल्लाह मशहूर उलमाए आलाम हुज्जतुल इस्लाम आयात इज़ाम मख़सूसन आयतुल उज़्मा सिस्तानी था उन बसई व सलामत खुदावंदा बिहक़्क़ सय्यदुश शुहदा वली अम्रुल मुस्लिमीन इमाम खामनाई था उन बसई व सलामत तिमन कर उम्र तूलनी बा शरफ व करामत अता जमीअ मोमिनीन मोमिनात तिम पन्ने जवारस कुनी था तिमन कर रहमत व मग़फ़िरत मजलिसिन ज़ुकूर व उनास तिम पन्ने जवारस कुनी था तिमन कर रहमत व मग़फ़िरत उलमाए आलाम हुज्जतुल इस्लाम आयात इज़ाम ज़विल हुक़ूक़ असातीद मख़सूसन इमाम ख़ुमैनी का रुनसा किंदर आला इल्लियीन खुदावंदा में हक़ीर सिन असला मख़सूसन जद आला जद अमजद वालिद माजिद में उनते का रुनसा किंदर आला इल्लियीन तिम सारी करबा मोहम्मद वाले मोहम्मद महशूर कब्र तिहिज़ कर नूर रूह तीन कर पन्ने नाम इकराम तमज सवाब सईद मसरूर बिहुर्मत सूरतुल फ़ातिहा।